قال له موسى هل أتبعك على أن تعلمن مما علمت رشدا؟ قال إنك لن تستطيع معي صبرا وكيف تصبر على ما لم تحط به خبرا؟ قال ستجدني إن شاء الله صابرا ولا أعصي لك أمرا. قال فإن اتبعتني فلا تسألني عن شيء حتى أحدث لك منه ذكرا. 15ہِم وَنان، فيه اتخاذ الزاد للسفر۔ یَتھ منٛز چھُ تران فِکرِ 15ہِم فٲیدٕ کہِ سفرس خٲطرٕ زادِ راہ رَٹُن۔ سفرس خٲطرٕ گژھِ اکھ اِنسان ساز و سامان سۭتۍ تُلُن۔ وأنه لا ينافي التوكل، یہِ چھُنہٕ توکلس مُنافی کینٛہہ۔ کانٛہہ وَنہِ کٲنٛسہِ، ژےٚ چھُے نہٕ توکلٕے، ژےٚ کَتھ تُلُتھ سامان سۭتۍ؟ اَکہِ دۄہ اوسُس بہٕ سڑکہِ پَکان، اَتہِ ٲسۍ زٕ نفر پَکان، تِم ٲسۍ پانہٕ ؤنۍ کَتھ کَران۔ وَنان چھِس، ہے، آز ہسا کوٚرُے زبردست، آز گٔے زبردست کرامت ہسا گٔے۔ ووٚنُس، کیٛاہ؟ ووٚنُس، بہٕ درٛاس گرِ کِراے روٚستُے، بہٕ ووتُس لال چوک۔ ٹھیٖک چھا؟ سُہ اوس کِراے روٚستُے، تٔمِس ٲس نہٕ پَتہٕ وَتہِ تِمو رٔچھمٕژ کِراے، خبر مٔشِتھ اوسا تِمن گوٚمُت، کیٛاہ اوس گوٚمُت، یہِ ما چھِ جان مگر۔ ٹھیٖک چھا؟ گوٚو یہِ چھُنہٕ کَرُن، گوٚو گرِ کیٛاہ چھُ تُلُن؟ زادِ راہ چھُ کیٛاہ چھُ تُلُن؟ سۭتۍ۔ چاہے کٲنٛسہِ وۄزُم ہٮ۪مو، کیٛاہ کَرو، سۭتۍ تُلو۔ تٔمِس دِمو پَتہٕ اورٕ یِتھ واپَس۔ یِتھ پٲٹھۍ گژھِ نہٕ کَرُن۔ گوٚو اس لیے یہِ چھُنہٕ پیغمبرَن ہُنٛد طریٖقہٕ، بلکہِ زادِ راہ چھُ سۭتۍ تُلُن۔ وهو رد على الجهلة الأغمار۔ وَنان ہسا چھُ رد تِمن یِم جٲہِل آسان چھِ اور اغمار آسان چھِ۔ اغمار گوٚو مطلب یعنی اِن ایکسپیٖریَنسٕڈ، نا تجربہٕ کار نفر یِم آسان چھِ۔ اَتھ چھُ واحد غمر۔ ٹھیٖک چھا؟ الذين يقتحمون المهامة والقفار۔ یِم ہسا کیٛاہ گژھان چھِ؟ یِم مہامہ کَتھ چھِ أسۍ وَنان؟ یعنی صحراہن منٛز یِم گژھان چھِ۔ قفار کمن چھِ أسۍ وَنان؟ یعنی مہامہ اور قفار گٔے یِمے صحرا اور ریگستانن منٛز یِم سفر کران چھِ۔ یقتحمون مطلب کیٛاہ گوٚو؟ یعنی ٹُو ایمبارک، یعنی وَسُن، مٲدانس منٛز وَسُن۔ یِم ریگستان منٛز نژان چھِ آسان، تِم چھِنہٕ مگر زادِ راہ تُلان سۭتۍ، وَنان وٕچھو کیٛاہ گژھِ۔ پتہٕ چھِ تِمن پتہٕ پٮ۪وان ریگستانس منٛز کیٛاہ پٮ۪وان؟ خنزیٖر تہِ پٮ۪وان کھیوٚن پوٚتُس، ییٚلہِ نہٕ بنیووُے کینٛہہ۔ وَنان، اَتھ منٛز چھُ تِمن رد، زعما منهم أن ذلك هو التوكل على الله الواحد القهار۔ تِمن چھُ یہِ دعویٰ کہِ أسۍ چھِ کران رۄبس پٮ۪ٹھ کیٛاہ؟ توکل۔ یہِ چھُنہٕ۔ هذا موسى نبي الله۔ وَنان، یہِ گوٚو موسیٰ علیہ الصلوۃ والسلام، اللہ تعالیٰ سُنٛد پیغمبر۔ وكليمه من أهل الأرض، زٔمیٖن والیو منٛز رۄبس سۭتۍ کلام کرن وول۔ قد اتخذ الزاد، أمۍ کیٛاہ نیوٗ؟ زادِ راہ سۭتۍ۔ مع معرفته بربه وتوكله على رب العباد۔ حالانکہ أمِس اوس رۄبہٕ سٕنٛز معرفت اور بیٚیہِ اوس أمِس توکل بندن ہٕنٛدِس رۄبس پٮ۪ٹھ، اوس نا؟ لیکن تَمہِ باوجوٗد کیٛاہ توٚر أمِس؟ زادِ راہ تُلُن سۭتۍ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو یہِ توٚر اَسہِ اَتٮ۪ن فِکرِ۔ یہِ توٚر اَتٮ۪ن فِکرِ۔ توٚرا فِکرِ؟ گوٚو اس لیے توکل، توکل مطلب گوٚو نہٕ اکھ اِنسان کَری نہٕ اسباب اختیار۔ اسباب چھِ اختیار کَرٕنۍ اور پَتہٕ چھُ اعتماد کَرُن کٔمِس پٮ۪ٹھ؟ اسباب چھِ اختیار کَرٕنۍ، جٲیِز اسباب چھِ اختیار کَرٕنۍ۔ آ سمجھ؟ دوا استعمال کَرُن، یہِ چھُنہٕ توکلَس خلاف۔ اگر کَلہٕ دود چھُ، پیراسٹمال کھیٚیہِ، لیکن پُشراوِ کٔمِس؟ اللہ تعالیٰ۔ چھا مسلہٕ یِوان سمجھ؟ گوٚو یہِ چھُنہٕ کانٛہہ وَنہِ، یِتھ پٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام ییٚلہِ غزوہ اُحدس درٛاے، تِمو کیٛاہ تھٲے؟ تِمو تھٲے پیوٚٹھُس پٮ۪ٹھ زٕ زِرہ لٲگِتھ۔ سید المتوکلین، توکل کرن والٮ۪ن ہٕنٛدۍ سردار ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، لیکن تِمو کیٛاہ کٔرۍ؟ اسباب کٔرِکھ اختیار۔ گوٚو جٲیِز اسباب چھِ اختیار، نتہٕ دیٛانو یُتھُے قلمس دیٛانو یہِ پھۄکھ کٲنٛسہِ پیٖر صٲبس سۭتۍ، ووٚنُس، مےٚ چھُنہٕ ایٚگزامس منٛز پرٛپیر کرُن کِہیٖنۍ، ژٕ لیکھ پانے قلم تتہِ۔ تیٚلہِ کرن سٲری یی، کرن نا؟ تیٚلہِ یی پوٚتُس یِتھ کٔنۍ اوترٕ آیہِ نا نیٖٹس منٛز، کۭتیاہن آیہِ پوٚتُس سۄ پوزِشن، فٔسٹ پوزِشن؟ ہاں، لَچھِ ہِنٛدۍ پٲٹھۍ آیہِ تِمن فٔسٹ پوزِشن۔ تَتھ اوس بدل، ہاں، کوٚرمُت تِمو بدل حساب۔ گوٚو اَتہِ توٚر فِکرِ کہِ سفرس منٛز زادِ راہ سۭتۍ تُلُن۔ آ سمجھ، یہِ چھُنہٕ توکلس منافی۔ تۄہہِ کوٚروٕ نا یَتھ گرُپس منٛز میسیج، تُہۍ نہ سا تُلۍزیو نہٕ سۭتۍ، کیٛازِ ییٚتہِ چھُ یِمو انتظام تھوٚومُت، چھُنہ؟ ییٚلہِ پتہ آسہِ تیٚلہِ چھُ، ییٚلہِ نہٕ انتظامٕے آسہِ تیٚلہِ کیٛاہ اوس تۄہہِ تُلُن؟ کمل ٲس سۭتۍ۔ پتہٕ ییٚلہِ أمِس تۭر کھسان، پتہٕ کیٛاہ بنہِ؟ ہے، مےٚ اوس پُشرومُت، بہٕ اوسُس رۄب سٕنٛدی کٲم کرنہٕ خٲطرٕ درٛامُت۔ تِم آسہِ رۄبن فرموو کہِ اسباب کٔرِو اختیار۔ ٹھیٖک چھا؟ گوٚو یہِ توٚر اَسہِ فِکرِ 15ہِم فٲیدٕ۔ گوٚو یہِ چھُ پیغمبرن ہُنٛد طریٖقہٕ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. یُس أسۍ وٕچھان چھِ فوائد یا 100 فائدة من قصة موسى والخضر عليهما الصلاة والسلام، اور اَتھ منٛز چھِ أسۍ وٕچھان فوائد چھِنہ، وۄنۍ چھِ أسۍ دوٚیمِس سیشنَس منٛز۔ گۄڈٕنیُک سیشن مۄکلو اَسہِ، ہاں، وۄنۍ چھِ دوٚیِم۔ اَتھ منٛز وٕچھ اَسہِ گۄڈٕنِچ، ہاں، وَإِذْ قَالَ مُوسَىٰ لِفَتَاهُ لَا أَبْرَحُ حَتَّىٰ أَبْلُغَ مَجْمَعَ الْبَحْرَيْنِ أَوْ أَمْضِيَ حُقُبًا۔ وٕچھ نا اَسہِ یِہوٚے؟ اَسہِ وٕچھ اَمِکۍ زٕ فوائد، ہاں، وۄنۍ چھُ وٕچھُن ترٛیٚیِم اَسہِ۔ وۄنۍ کٔژِم چھُ وٕچھُن؟ ترٛیٚیِم۔ فرماوان، رحل موسى عليه السلام لطلب العلم۔ وَنان موسیٰ علیہ الصلوۃ والسلامن ہسا کٔر رحلت طلب علم خٲطرٕ، کٔرٕن نا؟ وترک القعود عند بنی اسرائیل، اور موسیٰ علیہ الصلوۃ والسلامن کوٚر ترک بنی اسرائیلس منٛز بِہُن۔ چھُنہ، تِم ما بیٖٹھۍ تَتہِ، تِم کوٚت گٔے؟ علم طلب کرنہٕ خٲطرٕ کیٛاہ کوٚر تِمو؟ سفر۔ لتعلیمہم و ارشادہم، یعنی تِم بیٖٹھۍ نہٕ، تِمو کوٚر ترک بنی اسرائیلس منٛز بِہُن، تِمن ہیٚچھناونہٕ خٲطرٕ، تِمن رہنمٲیی کرنہٕ خٲطرٕ، یہِ کوٚرُکھ ترک۔ تِمن تھووُکھ بدل تَتہِ۔ سیوٚدُے کتھا، ییٚلہِ یِتھ پٲٹھۍ محمد صلی اللہ علیہ وسلم ٲسۍ نا گژھان کُنہِ غزوس نیرہن، تِم ٲسۍ نا تھاوان مدیٖنہٕ ہٕنٛز ذِمہٕ دٲری بیٚیہِ کٲنٛسہِ، تَتہِ ٲسۍ تھاوان زیُٹھ بنٲوِتھ۔ یِتھَے پٲٹھۍ آسہِ موسیٰ علیہ الصلوۃ والسلام۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام گٔے رۄبس سۭتۍ مُلاقات کرنہٕ خٲطرٕ، آیہِ نا 40 دۄہ مُقرر کرنہٕ، تہٕ تِمو تھوٚو تَتہِ کُس؟ ہارون علیہ الصلوۃ والسلام تھوٚوُکھ نا؟ تِتھَے پٲٹھۍ ییٚتٮ۪ن تہِ آسٮ۪کھ تھوٚومُت، تہِ چھُنہٕ ییٚتٮ۪ن ذِکِر کینٛہہ، لیکِن یہِ چھِ پَیی۔ لیکِن تِمو کیٛاہ کوٚر؟ تِمو کوٚر بنی اسرائیلس رہنمٲیی کرُن اور باقٕے سُہ کوٚرُکھ سورُے، تھوٚوُکھ فی الحال سُہ أتھی۔ اور تِم کوٚت گٔے؟ تِمو کٔر رحلت علم طلب کرنہٕ خٲطرٕ۔ وفی ذلک دلیل علی البداءة بالاہم فالاہم۔ اتھ منٛز چھِ دلیل کہِ أکِس انسانس پزِ گۄڈٕ کیٛاہ؟ ساروی کھۄتہٕ اہم چیٖز سۭتۍ شروع کرُن۔ یتھ أسۍ ونان چھِ، أکِس انسانس پزِ پنٕنۍ زندگی پرایورٹایز کرٕنۍ۔ آو سمجھ؟ یِم تہِ أمِس کامہِ آسن کرنہِ، أمِس پزِ کیٛاہ کرنہِ؟ ساروی کھۄتہٕ اہم چیٖز یُس آسہِ، گۄڈٕ تَمہِ سۭتۍ، پتہٕ تَمہِ پتہٕ، تَمہِ پتہٕ، تَمہِ پتہٕ۔ أکِس انسانس گژھِ پتہ آسٕنۍ کُس چیٖز چھُ ساروی کھۄتہٕ زیادٕ اہم، چھُنہ؟ ونان چھُ، فإن زیادة العلم اہم من ترک ذلک۔ کیازِ علمس منٛز زیادتی، علمس منٛز اضافہٕ گژھُن، اضافہٕ کرُن، یہِ چھُ زیادٕ اہم کمہِ کھۄتہٕ؟ یہِ ترک کرنہٕ کھۄتہٕ۔ چھُنہ؟ یا یِتھَے پٲٹھۍ، یا اہم من ترک ذلک، یعنی ہُہ چیٖز ترک کرنہٕ کھۄتہٕ کیٛاہ چھُ؟ یعنی ہُتہِ بِہُن کھۄتہٕ چھُ بہتر کیٛاہ؟ گۄڈٕ علمس منٛز زیادتی۔ چھُنہ ٹھیٖک؟ اتھ ہٮ۪کن دۄنوَے مطلب ٲسِتھ۔ والاشتغال بالتعلیم من دون تزود من العلم۔ اور کمہِ کھۄتہٕ چھُ یہِ بہتر؟ کانٛہہ انسان روزِ مشغوٗل ہیٚچھناونس سۭتۍ، أمِس آسہِ نہٕ علمُک کانٛہہ، یعنی سورس آسہِ نہٕ علمُک کانٛہہ، سرمایہِ آسہِ نہٕ أمِس نِش، أمۍ آسہِ نہٕ علم آسہِ جمع کوٚرمُت کِہیٖنۍ، یہِ آسہِ یِتھَے پٲٹھۍ بیوٗٹھمُت کیٛاہ کرنہٕ خٲطرٕ؟ ہیٚچھناونہٕ خٲطرٕ۔ آو سمجھ؟ گوٚو گۄڈٕ کیٛاہ چھُ کرُن؟ خیرکم من تعلم القرآن وعلمہ۔ تۄہہِ منٛز چھُ بہتریٖن سُہ یُس کیٛاہ قرآن ہیٚچھِ، پتہٕ ہیٚچھنایہِ۔ گۄڈٕ ہیٚچھِ۔ گۄڈٕ کیٛاہ کرِ؟ ییٚلہِ ہیٚچھِ تیٚلے دِیہِ نا۔ ٹھیٖک چھا؟ فاقد الشیء لا یعطیہ، چھُنہ؟ یعنی یُس کُنہِ چیٖزُک فاقد آسہِ، ییٚمِس نہٕ کانٛہہ چیٖز چھُ، سُہ ما دِیہِ کٲنٛسہِ؟ ما دِیہِ؟ اگر نہٕ کٲنٛسہِ پونٛسَے چھُ، سُہ کَتہِ دِیہِ کٲنٛسہِ؟ گوٚو یِتھَے پٲٹھۍ گۄڈٕ چھُ أمِس علم حٲصِل کرُن۔ گوٚو اَتہِ تران فِکرِ کہِ موسیٰ علیہ الصلوۃ والسلامن کوٚر اہم چیٖز، چھُنہ؟ گوٚو گۄڈٕنیتھٕے نَتہٕ کٔرِو تُہۍ کٲم، تُہۍ ؤنِو، بہٕ ہسا گژھٕ وۄنۍ سنڈے کلاس منٛز کوٚر نا ایڈمِشن، بس اَمے دۄہ کھُلٲو یوٗٹیوٗب چینل اور مےٚ چھِ دِنۍ لایِو درس۔ یہِ کیٛاہ وَنہِ تِمن؟ چھُنہ؟ یِمو آسہِ گۄڈٕنیتھ پوٚرمُت اکھ حدیث، مثال، أمۍ پوٚر بلوغ المرام، اَتہِ اوس سُہ حدیث، پتہٕ اوس ابن حجر صٲبنٕے کوٚرمُت دوٚیمِس پتہٕ حدیث منٛز ذِکر کہِ پٔتِم حدیث ہسا چھُ منسوٗخ گوٚمُت۔ أمۍ پرنوو تِمن منسوٗخٕے۔ کیٛازِ أمۍ اوس نا وۄنۍ أڑٕے ہن کٔرمٕژ حٲصِل۔ گوٚو غرض چھُ أکِس اِنسانَس کیٛاہ چھُ گۄڈٕ کَرُن؟ یعنی اہم چیٖز سۭتۍ شروٗع۔ آو سمجھ؟ بیٚیہِ چھُ تھاوُن یاد، علم کیٛازِ چھِ أسۍ حٲصِل کران؟ رۄبہٕ سٕنٛدِ رضامندی خٲطرٕ۔ أسۍ چھِنہٕ کٲنٛسہِ ہاونہٕ خٲطرٕ یہِ کران۔ ییٚلہِ اخلاص آسہِ أکِس اِنسانَس، تٔمِس چھُ غرض آسان، مےٚ گوٚژھ رۄب رٲضۍ گژھُن۔ چاہے تٔمِس کِتھ پٲٹھۍ تہِ رۄب رٲضۍ گژھِ، تٔمِس گژھِ رۄب رٲضۍ۔ تٔمِس چھُنہٕ تَتھ سۭتۍ آسان تٔمِس کۄس کٲم تھاوان پوٚتُس۔ مثال، ییٚتہِ چھِنہ أسۍ وٕچھان، کانٛہہ چھُ زَن کیمرا کران استعمال، کانٛہہ چھُ بیٚیہِ کانٛہہ ذِمہٕ دٲری، کانٛہہ چھُ بَتٕچ ذِمہٕ دٲری، کٲنٛسہِ چھُ بدل کانٛہہ، چھُنہ، کٲنٛسہِ چھِ رجسٹریشن کَرٕنۍ۔ اگر رۄب سٕنٛز رضامندی غرض آسہِ، سُہ چھُ کامیاب، چاہے سُہ کانٛہہ تہِ کٲم کٔرِتھ۔ آو سمجھ؟ نَتہٕ چھُ کانٛہہ نفر کیٛاہ، ییٚمِس نہٕ رۄب سٕنٛز رضامندی آسہِ، اخلاص غرض آسہِ کِہیٖنۍ، سُہ کیٛاہ چھُ وَنان؟ سُہ چھُ وَنان، مےٚ گژھن برونٛٹھ کَنہِ جاے دِنۍ، نَتہٕ ہسا مانہٕ نہٕ بہٕ کِہیٖنۍ روزُن۔ أمِس کیٛاہ چھُ تَران فِکرِ؟ یہِ چھُ وَنان، مےٚ گٔژھ لُکھ وٕچھِنۍ۔ أمِس چھُنہٕ اللہ تعالیٰ سٕنٛز رضامندی ضوٚرَتھ آسان برونٛٹھ کَنہِ، مطلب تُہۍ نہٕ کینٛہہ، تُہۍ ما چھِو بوزنہٕ یِوان، مطلب بہٕ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو غرض چھُ اَمہِ چیٖزُک چھُ خیال اَسہِ تھاوُن۔ گوٚو موسیٰ علیہ الصلوۃ والسلامن کیٛاہ کوٚر؟ تٔمۍ کوٚر ترک ہُہ چیٖز کیٛاہ؟ بنی اسرائیلس منٛز بِہُن، اور سُہ گوٚو کیٛاہ کرنہٕ خٲطرٕ؟ علم حٲصِل کرنہٕ خٲطرٕ۔ اَتہِ توٚر فِکرِ أکِس اِنسانَس پَزِ کیٛاہ کَرُن؟ اہم چیٖز سۭتۍ شروٗع۔ وَنان لیکِن والجمع بین الامرین اکمل، لیکِن اگر دۄنوَے معاملہٕ جمع کَرِ، سُہ چھُ زیادٕ کامِل۔ ٹھیٖک چھا؟ مثال کے طور پر وۄنۍ زَن، مثال بہٕ چھُس زَن پَرناوان چھُس نا، مےٚ گوٚو وۄنۍ واریاہ کال پَرناوان، گوٚو نا 8 ؤری، یعنی یُس تُہۍ ویٖڈیو چھِو وٕچھان۔ اگر مےٚ وۄنۍ کیٛاہ آسہِ، اگر بہٕ کَرٕ کٲم، بہٕ تھاوٕ سورُے بیٚہنٲوِتھ کار، ہاں، بہٕ پَرناونہٕ وَرناونہٕ کِہیٖنۍ، بہٕ گژھٕ علم حٲصِل کَرنہٕ خٲطرٕ، سُہ تہِ چھُ اَصٕل چیٖز، چھُنہ؟ لیکِن اگر بہٕ وۄنۍ دۄنوَے چیٖز کیٛاہ کَرٕ، جمع کَرٕ، سُہ کیٛاہ چھُ؟ سُہ چھُ زیادٕ بہتر، چھُنہ ٹھیٖک؟ وۄنۍ غرض چھُ، لیکِن یہِ چھُنہٕ ہُمِس خٲطرٕ کینٛہہ، ییٚمِس گۄڈٕنیُکُے کلاس اوس سنڈے کلاسَن منٛز، تہٕ سُہ گژھِ، سُہ وَنہِ والجمع اکمل، سُہ لاگہِ سۭتۍ سۭتۍ کَرُن۔ نہ، آو سمجھ؟ گۄڈٕ گژھِ أمِس آسُن تزود، یعنی أمِس گژھِ اَکھ سرمایہِ گۄڈٕ علمُک اَکھ جمع۔ تۄہہِ ترٛیٚیِم فٲیدٕ آوا سمجھ کِنہٕ کِہیٖنۍ؟ یہِ چھا سانہِ خٲطرٕ کِنہٕ فٲیدٕ کِنہٕ کِہیٖنۍ؟ گوٚو توٚر اَسہِ ترٛیٚیِم بینِفِٹ فِکرِ۔ یِم چھِنہ پَتہٕ اَپناوٕنۍ تہِ۔ اور ژوٗرِم وَنان، ان المسافر لطلب العلم ونحوه، وَنان یُس سا سفر آسہِ، مُسافِر آسہِ کَمہِ خٲطرٕ؟ طلبِ علمہٕ خٲطرٕ یا یِتھی بیٚیہِ کُنہِ رٕژ غرضہٕ خٲطرٕ۔ اذا اقتضت المصلحة الاخبار بمطلبه وأين يريده فإنه أكمل من كتمه۔ وَنان اگر ہسا مصلحت آسہِ ییٚمہِ چیٖزُک تقاضہٕ کران کہِ یہِ دی پننہِ مقصدٕچ خبر، ہے مےٚ کوٚت چھُ گژھُن، أين يريده فإنه أكمل، یہِ چھُ زیادٕ کامل کَمہِ کھۄتہٕ یہِ تھایہِ چھُپٲوِتھ۔ آو سمجھ؟ أمِس کیٛاہ پَزِ؟ أمِس پَزِ پَنُن مقصد بیان۔ اگر تُہۍ یور آیو، تۄہہِ پَزیو گرِ وَنُن۔ کیٛاہ؟ أسۍ سا آیہِ کَتھ؟ مےٚ کیٛازِ وٕچھ أمِس کُن؟ أمِس کیٛازِ آو اَسُن؟ سُہ وَنو بہٕ تۄہہِ اَمہِ پَتہٕ کیٛاہ وجہ چھُ۔ تۄہہِ کیٛاہ پَزیو کَرُن؟ تۄہہِ پَزیو وَنُن گرِکٮ۪ن، أسۍ ہسا چھِ فلٲنۍ جایہِ۔ تُہۍ ٲسۍ دَپان، بہٕ چھُس نیٚبرٕ کَنہِ مسجدِ منٛز، تِم ژھانٛڈان پوٚتُس تَتہِ، تِم چھِنہ گژھِ نا حالت خراب۔ گوٚو غرض چھُ، اَکھ اِنسان کیٛاہ گژھِ، ییٚلہِ أمِس کُن آسہِ گژھُن، یہِ چھُ زیادٕ کامل کَمہِ کھۄتہٕ؟ چھُپاونہٕ کھۄتہٕ۔ لیکِن کُنہِ ساتہٕ کیٛاہ چھُ کَرُن؟ کُنہِ ساتہٕ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ کُنہِ ساتہٕ نیران کُنہِ سفرَس منٛز، تِمن آسہِ ہا نیرُن دٔچھُن کُن، تِم ٲسۍ توریہ کران، تِم ٲسۍ کوکُن نیران؟ دُشمنن دھوکہٕ دِنہٕ خٲطرٕ کَپٲرۍ ٲسۍ تِم نیران؟ کھووُرۍ کِنۍ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو سُہ چھُ کُنہِ ساتہٕ آسان تِژھ حالت۔ یا کٲنٛسہِ چھِنہٕ گرِ دِوان پرنہٕ خٲطرٕ گژھنہٕ، وۄنۍ چھُ أمِس ییٚتھۍ شِرپوٗرِس منٛز کیٛاہ چھُ أمِس دوس، أمۍ ووٚن گرِکٮ۪ن، مےٚ چھُ دوستس نِش گژھُن۔ اور پٔزی پٲٹھۍ چھُ سمکھیو دوستس، اور مگر أمِس اوس پتہٕ کیٛاہ گژھُن؟ پرنہٕ خٲطرٕ۔ أمۍ ما ووٚن اَپُز، أمۍ کوٚر توریہ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو کُنہِ ساتہٕ ہیٚکہِ اکھ اِنسان کٔرِتھ، یا گرِکۍ آسان وَنان، یِمو گوٚو زیادٕ، چھِنہ گرِکٮ۪ن آسان خوف کہِ کینٛہہ ما گژھِ، کینٛہہ کیُتھ ما گژھِ، تَمہِ ساتہٕ ہیٚکہِ یہِ تھوڑا کٔرِتھ۔ ہاں، کُنہِ ساتہٕ چھُس بہٕ کران، اگر مےٚ آسہِ نا ییٚتہِ پروگرام کُنہِ ساتہٕ یا دوٗر، اگر مےٚ ییٚتہِ آسہِ پروگرام اننت ناگ، بہٕ وَنہٕ تِمن کہِ پامپر سایڈٕ چھُ پروگرام، پامپر سایڈٕ چھُنہ پَتہٕ یوکُن سون یوکُن یِوان، اس لیے یِتھ پٲٹھۍ چھُ گژھان۔ یا کُنہِ ساتہٕ ہٮ۪کہٕ، مگر عادت چھُنہٕ یہِ بَناوُن، پَتہٕ چھُ تِمن تہِ تران فِکرِ کہِ تِمن ترِ نا پَتہٕ پانَے فِکرِ۔ یا گاندربل آسہِ اَسہِ پروگرام، أمِس چھُس بہٕ وَنان، پوٚتُس اگر تِمن وَنہٕ، ناگبل کُن چھُ گژھُن، مطلب، تَپٲرۍ چھُنہ ناگبل کُنُے چھُنہ آسان گژھُن گاندربل، یہِ چھُنہٕ اَپُز کینٛہہ۔ گوٚو کُنہِ ساتہٕ چھُ أکِس اِنسانَس یہِ پٮ۪وان کَرُن، کیٛازِ؟ دعوت لحاظ یا کُنہِ ساتہٕ چھُنہٕ أمِس پَرنہٕ دِوان کِہیٖنۍ یا پَرنہٕ باقیَن دِوان کِہیٖنۍ، ہا؟ تہٕ کُنہِ ساتہٕ ہیٚکہِ سُہ اَکھ اِنسان کٔرِتھ، لیکِن نَتہٕ پَزِ أمِس وَنُن۔ کیٛازِ؟ ییٚمہِ ساتہٕ مصلحت آسہِ۔ تِم روزن نا گۄڈَے تیار، مطلب، أسۍ زَن نیرو، بہٕ وَنہٕ یِمَن، ہے، پٔکِو سا، أکِس جایہِ ہسا چھُ پروگرام۔ یِم وَنَن، کَتھ جایہِ؟ توتہِ وَنہٕ ہن نا یِم گَرِ تُلہٕ ہن کانٛہہ چیٖز سۭتۍ، کمل سۭتۍ، نَتہٕ وَنَن، أکِس جایہِ چھُ پروگرام، یِتھ پٲٹھۍ ما چَلہِ؟ گوٚو، بہٕ وَنہٕ وۄنۍ کوٗتاہ دوٗر چھُ گژھُن، کیٛاہ چھُ کَرُن، کۭتِس کالَس چھُ ٹھہرُن۔ اَکہِ دۄہ کوٚر اَسہِ ییٚتہِ معلمَس منٛز پروگرام، یُتھُے اَسہِ مۄکلو نا پروگرام، یِم وَنان، ؤتھِو نیرو۔ مےٚ ووٚنُس، اَسہِ چھُ راتَس ییٚتہِ بِہُن۔ یِمَن ٲس نہٕ پَتہ تیٖتِس کالَس۔ ٹھیٖک چھا مسلہٕ؟ یِمَن گوٚو شاک لوٚگ یِمَن۔ پَتہٕ پیوٚو یِمَن گَرٕ فون کَرُن کہِ اَسہِ چھُ راتَس کیٛاہ بِہُن۔ گوٚو غرض چھُ کہِ ییٚلہِ مصلحت آسہِ تقاضہٕ کَران، تیٚلہِ گژھِ خبر دِنۍ، مےٚ کیٛاہ چھُ کَرُن، مےٚ کوٚت چھُ گژھُن، مقصد کیٛاہ چھُ، یہِ چھُ زیادٕ بہتر آسان۔ ٹھیٖک چھا؟ فإن في إظهاره من فوائد۔ إظهاره فوائد۔ وَنان اَتھ اظہار ظاہر کَرنَس منٛز کیٛاہ چھِ؟ فوائد۔ من الإعداد له عدته۔ مثال، یہِ کَرِ تیٲری اَمہِ خٲطرٕ، کَرِ نا؟ ییٚمِس أسۍ وَنو کہِ کوٚت چھُ گژھُن، یہِ کیٛاہ کَرِ اَمہِ خٲطرٕ؟ تیٲری۔ وإتيان الأمر على بصيرة۔ اور یہِ نیرِ اَتھ معاملَس کُن کیٛاہ؟ یعنی، أمِس آسہِ پوٗرٕ علم، أمِس آسہِ، یعنی، روشنی ہٕنٛدِس بُنیادَس پٮ۪ٹھ، أمِس آسہِ پَتہ کہِ مےٚ کوٚت چھُ گژھُن، کوٗتاہ ٹایم لَگہِ، سَمجھ یِیا کِنہٕ کِہیٖنۍ۔ تۄہہِ سَمجھ یِوان؟ گوٚو یہِ على بصيرة گژھِ یہِ۔ وإظهار شرف هذه العبادة الجليلة۔ اور بیٚیہِ یہِ، یعنی، یہِ اظہار کرنہٕ خٲطرٕ کہِ یۄس یہِ عبادت چھِ، اَمیُک شرف کوٗتاہ چھُ۔ یعنی اَمہِ خٲطرٕ ہسا وُچھ، موسیٰ علیہ الصلوۃ والسلام ووٚن نا أمِس کہِ یِتھ پٲٹھۍ ہسا چھُ گژھُن، ییٖتِس کالَس نہٕ أسۍ تور واتو، اَسہِ چھُ تَران فِکرِ کہِ یۄس کٲم کرنہٕ خٲطرٕ أسۍ گژھو، یہِ کۭژاہ شرفہٕ واجیٚنۍ کٲم چھِ۔ یہِ ہسا چھِ بَڑٕ اہم کٲم۔ توٚرا فِکرِ یہِ مسلہٕ گوٚو؟ توٚرا ژوٗرِم فٲیدٕ فِکرِ؟ ژوٗرِم فٲیدٕ توٚر فِکرِ کہِ ییٚمہِ ساتہٕ کانٛہہ سفر آسہِ کَرُن، کانٛہہ رٕژ کٲم آسہِ کَرٕنۍ، اگر أمِس باسہِ کہِ مصلحت چھِ تقاضہٕ کران، بہٕ دِمہٕ یِمن خبر، أمِس پَزِ تِمن خبر، اگر أمِس کینٛہہ نفر سۭتۍ آسَن تُلٕنۍ، تاکہِ تِم کَرَن تیٲری۔ ٹھیٖک چھا مسلہٕ؟ گوٚو ژوٗرِم فٲیدٕ۔ اور پوٗنٛژِم وَنان، فيه تواضع الفاضل للتعلم ممن دونه۔ ژوٗرِم فٲیدٕ چھُ، پوٗنٛژِم فٲیدٕ سُہ گوٚو کہِ یَتھ منٛز چھُ تَران فِکرِ اَسہِ، یُس فاضل شخص آسہِ، فضلہٕ وول شخص، سُہ کَرِ پننہِ کھۄتہٕ بٔنمِس درجہٕ کِس شخصس برونٛٹھ کَنہِ تواضع اختیار، ہیٚچھنہٕ خٲطرٕ، پستی کَرِ اختیار، عاجزی کَرِ اختیار۔ فإن موسى بلا شك أفضل من الخضر۔ موسیٰ علیہ الصلوۃ والسلام اوس، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، افضل کُس اوس؟ موسیٰ علیہ الصلوۃ والسلام۔ یہِ تَرِ تۄہہِ اَسہِ برونٛٹھ کُن تہِ فِکرِ۔ آوا سمجھ؟ فی الحال توٚر اَسہِ تَرِ فِکرِ کہِ فاضل شخص تہِ کیٛاہ کَرِ؟ مفضوٗلَس نِش کَرِ سُہ تواضع اختیار کَمہِ خٲطرٕ؟ علمہٕ خٲطرٕ۔ آوا سمجھ مسلہٕ؟ اس لیے تَوَے چھِ وَنان کہِ تیٖتِس کالَس چھُنہٕ اَکھ شخص عالم، ییٖتِس کالَس نہٕ کیٛاہ، پننہِ کھۄتہٕ ہیٚرمِس نِش تہِ کَرِ حٲصِل، پننہِ پانَس برابر تہِ یُس آسہِ تٔمِس نِش تہِ کَرِ حٲصِل، اور پانَس بٔنمِس نِش تہِ کَرِ حٲصِل۔ آوا سمجھ؟ فرمووُکھ نا کہِ نہ کَرِ، زٕ شخص کَرَن نہٕ علم حٲصِل کِہیٖنۍ، یُس مستحیی آسہِ، یُس منٛدچھان آسہِ، اور دوٚیِم یُس مستکبر آسہِ، تکبر ییٚمِس آسہِ۔ تکبر یی وَنہِ کہِ بہٕ کیٛازِ کَرٕ؟ آ سمجھ مسلہٕ؟ گوٚو غرض چھُ، یہِ توٚر اَسہِ پوٗنٛژِم فٲیدٕ، توٚرا فِکرِ؟ گوٚو علمَس منٛز چھُ تواضع اختیار کَرُن۔ ٹھیٖک چھا مسلہٕ؟ شیٚیِم، تسمية التلميذ الخادم فتى۔ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ، مےٚ پیوٚو اَکھ چیٖز اَتھ پٮ۪ٹھ یاد۔ شیخ صالح ابن عبداللہ العثیمین حفظہ اللہ، تِم ٲسۍ پَرناوان، وۄنۍ چھِنہ السیر الی اللہ والدار الآخرہ منظومہ، ییٚمہِ سٕنٛز عبدالرحمن السعدی صٲبٕنۍ، ہا؟ تَتھ چھِ تِم شرح کران، ٹھیٖک چھا؟ تَتھ تِم شرح کران۔ پَتہٕ چھِ تِم وَنان تَتھ منٛز، شیخ صالح چھُ کران تَتھ منٛز أکِس جایہِ ذِکر، وَنان ییٚتٮ۪ن ہسا چھُ لفظ اَکھ، تہٕ اَتھ منٛز چھُ اختلاف، یہِ یِتھ پٲٹھۍ پَرنہٕ کِنہٕ یِتھ پٲٹھۍ پَرنہٕ۔ پَتہٕ چھُ وَنان، بہٕ ہسا اوسُس بوزان شیخ عبدالرزاق البدر صٲبُن درس، تِمو چھُ پوٚرمُت یِتھ پٲٹھۍ، اس لیے أسۍ پَرو یِتھَے پٲٹھۍ۔ شیخ صالح ابن عبداللہ العثیمین کٔمۍ سُنٛد درس چھُ بوزان؟ عبدالرزاق البدر صٲبُن درس۔ آڈیو حظ، آڈیو۔ ٹھیٖک چھا مسلہٕ؟ یا ہُتھ مجلس منٛز، شیخ صالح کوٗتاہ بڑیو علماء منٛز چھُ، ہیئۃ کبار العلماء۔ اور سُہ چھُ وَنان کہِ شیخ عبدالرزاق البدر صٲبن ہسا ووٚن پننِس درسس منٛز یِتھ پٲٹھۍ۔ پَتہٕ چھِ وَنان، تو اَسہِ چھُنہٕ آسان، اَسہِ چھُ آسان پوٚرمُت اکھ لفظ، أسۍ چھِ وَنان، نہ سا، بہٕ کیٛازِ اَنہٕ باقین؟ گوٚو غرض، یہِ چھُ تھاوُن خیال۔ شیٚیِم وَنان، تسمیۃ التلمیذ الخادم فتیٰ، یہِ وَنیو اَسہِ، ہا؟ یُس خادم آسہِ، تلمیذ آسہِ، تٔمِس ناو وَنُن کیٛاہ؟ تٔمِس چھِ تسمیہ ناو یِوان دِنہٕ فتیٰ۔ اور نہ چھُ دَپان فتیٰ چھِ کٔمِس خٲطرٕ اَصلی گژھان؟ نوجوانَس خٲطرٕ، لیکن شاگردَس خٲطرٕ، خادمَس خٲطرٕ، یُس کٲنٛسہِ تابع آسہِ، تٔمِس خٲطرٕ تہِ چھُ یہِ لفظ فتیٰ استعمال گژھان۔ اَتھ کیٛاہ وَنے مےٚ مؤنث چھُ؟ فتات۔ یاد تھٲیِو، ہا، ہُشار روٗزِو۔ اَصلی ٹیسٹ چھُو تۄہہِ بَتہٕ کھٮ۪نہٕ پَتہٕ، ہا؟ ییٚلہِ سٲرٕے بلڈ سرکولیشن کوکُن چھِ گژھان؟ میادس کُن۔ سٔتِم وَنان، استعانة العالم على رحلته في طلب الازدياد من العلم بالخادم والصاحب، وأنه لا بأس بالاستخدام واتخاذ الرفيق۔ اَتٮ۪ن چھُ یہِ رفیٖق، یہِ چھُنہٕ رقیٖق کینٛہہ، واتخاذ الرفيق والخادم في السفر۔ وَنان، یَتھ منٛز چھُ اَسہِ تَران فِکرِ فٲیدٕ، استعانة العالم، أکِس عالمہٕ سُنٛد مدد حٲصِل کَرُن، على رحلته في طلب الازدياد من العلم، یُتھُے یہِ سفر کَرِ نا علمَس منٛز زیادتی طلب کَرنہٕ خٲطرٕ، یہِ وَنہِ کہِ مےٚ ہسا گوٚژھ بیٚیہِ ہَن علم حٲصِل، اَتھ منٛز کَرِ یہِ مدد حٲصِل خادم سُنٛد، سٲتھی سُنٛد، اَتھ چھُنہٕ کانٛہہ پَرواے۔ ٹھیٖک چھا؟ وأنه لا بأس بالاستخدام، اَتھ منٛز چھُنہٕ کانٛہہ تہِ پَرواے کہِ اَکھ اِنسان کَرِ کٲنٛسہِ ہٕنٛز خدمت طلب۔ خادم حظ، اگر یہِ ایفٲرڈ ہیٚکہِ کٔرِتھ۔ ٹھیٖک چھا؟ واتخاذ الرفیق، یا کٲنٛسہِ سٲتھی یا خادم یُس سفرس منٛز أمِس مدد کرِ۔ چھُنہ سٲتھی چھِ آسان کُنہِ ساتہٕ، اگر کُنُے زوٚن یورٕ چھُ آسان سفر کرُن، اِنسان چھُ کھوژان۔ بہٕ چھُس ہاے وییَس یَتھ کھوژان، مطلب، یہِ چھُ آسان تیوٗتاہ، اَتہِ چھُنہٕ واتٲنی کُن اِنسان، وۄنۍ چھِ وَنان چھِ، وۄنۍ کر واتو أسۍ؟ یِتھ پٲٹھۍ نفر چھُ آسان بیٛاکھ سۭتۍ، اَتہِ کیٛاہ لگان؟ کَتھ کَتھ چھِ لگان۔ اَوٕ سا مثال کہِ عُبید چھُ، یہِ چھُ زبردست نفر اَسہِ۔ یہِ دِنہٕ نِندٕر کھسنہٕ گاڑِ منٛز۔ أسۍ ٲسۍ اوترٕ، کوٚر اَسہِ زبردست مِس أکِس یَتھ منٛز یہِ سفرَس منٛز۔ أسۍ ٲسۍ وَنان کہِ وٕنکیٚس کاش وٕنکیٚس آسہِ ہا عُبید اَسہِ سۭتۍ۔ آو سَمجھ مسلہٕ؟ یہِ چھُنہ آسان کانٛہہ نفر، یہِ چھُ ہُشار تھاوان اِنسانَس۔ یہِ دِنہِ شۄنٛگنہٕ، گوٚو اس لیے غرض چھُ، اَتھ چھُ مَزٕ لَگان۔ چھُنہ بیٚیہِ کُنُے زوٚن گژھِ نہٕ سفر کَرُن سہل سہل، سوائے ییٚلہِ مجبوٗری آسہِ کُنہِ ساتہٕ۔ گوٚو غرض چھُ، اَکھ اِنسان ہیٚکہِ، مثال کے طور پر بہٕ چھُس آسان گاڑِ منٛز، بہٕ چھُس آسان کَران پرٛپِیَر، ہاں، درسَس خٲطرٕ، یہِ چھُ آسان چلاوان گٲڑۍ۔ ٹھیٖک چھا؟ اللہ تعالیٰ دِیِن أمِس اجر۔ یہِ کھوٚت نہٕ یوٚتَن مایکہِ پٮ۪ٹھ کِہیٖنۍ، لیکن رۄب دِیہِ کیٛاہ أمِس کیٛاہ؟ اجر۔ أمِس چھُ اللہ تعالیٰ سٕنٛز اجر۔ گوٚو یِتھ پٲٹھۍ چھُ، اَتھ منٛز چھُنہٕ کانٛہہ، کُنہِ ساتہٕ چھُ دوست دوستَس خدمت کران، چھُنہ؟ مطلب، رسول اللہ علیہ الصلوۃ والسلام ٲسۍ نا صحابہ، رسول اللہ علیہ الصلوۃ والسلام ٲسۍ وضوٗ کران اور صحابہ کیٛاہ ٲسۍ ترٛاوان؟ آب ترٛاوان، چھُنہ؟ تَمہِ تَل چھِ علماء کڑان کہِ اَکھ اِنسان ہیٚکہِ بیٚیِس پنٛنِس سٲتھیَس ؤنِتھ، "تَلہ مےٚ ترٛاو آب"، اگر نہٕ سُہ بُرٕ سَمجھِ یہِ۔ کانٛہہ چھُ نِوان تَتھ کیٛاہ، تٔمِس چھُ باسان، أمۍ کٔر مےٚ کیٛاہ؟ اِنسَلٹ۔ سُہ چھُنہٕ مسلہٕ آسان۔ یِم دوس قریٖب چھِنہ آسان، تِم کَرَن اَکھ أکِس، اگر ضروٗرت آسہِ نا، استنجا تہِ کٔرِنہ، پیٚیہِ نا کَرٕنۍ ضروٗرت، تِم کَرَن سُہ تہِ۔ اگر سُہ بیڈ رِڈن آسہِ، تِم سُہ کَرِ پِشاب، ہُہ کیٛاہ تُلہِ؟ بانہٕ تٔمۍ سُنٛد اور سُہ ترٛاوِ سُہ پِشاب نٮ۪بر کُن۔ تِم نِن نہٕ سُہ، یعنی تِم نِن نہٕ سُہ اَدَروایز، لیکن چھُنہ ٹھیٖک، تِمن گژھِ آسُن تَمہِ اعتبار سُہ تعلُق پَنُن۔ گوٚو غرض چھُ، ییٚتٮ۪ن چھُ اَسہِ تَران فِکرِ کہِ اَکھ اِنسان ہیٚکہِ طالبِ علمہِ کِس سفرَس منٛز بیٚیِس کٲنٛسہِ ہُنٛد سٲتھی سۭتۍ تھٲوِتھ، یا یِتھَے پٲٹھۍ کیٛاہ خادِم اگر تٔمِس یہِ آسہِ۔ نَتہٕ آسہِ پَتہٕ کٲم لیکھان وۄنۍ خادِمَس سۭتۍ، مطلب، تُہۍ أنِو یورٕ خادِم سۭتۍ، ووٚنمُس لیکھ نوٹٕس، پانہٕ شیٚنٛگِو، تہِ ما چھِ کَرُن؟ اَسہِ ووٚن سفرَس منٛز، ہا؟ اور ترٛیٚیہِ ٲسۍ سۭتۍ فٲیدٕ فِکرِ؟ ہُشار چھِو تُہۍ؟ ٲٹھِم وَنان، أن من هدي الأنبياء الرحلة في طلب العلم۔ وَنان، انبیاہن ہٕنٛدِ طریٖقہٕ منٛز چھُ کہِ تِم ٲسۍ طلبِ علمہِ خٲطرٕ کیٛاہ کران؟ رحلت، سفر۔ ولو كان علما نافلة، اگرچہ یہِ نفلی علم تہِ آسہِ ہا، لا يجب فرضا، یُس نہٕ فرض تِمن پٮ۪ٹھ اوس۔ موسیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ ما اوس یہِ علم فرض؟ وَنان، فكيف بالفرض الذي لا يحصل إلا بالرحلة۔ تیٚلہِ کیٛاہ تَمہِ فرض علمٕچ کیٛاہ حالت، یُس نہٕ سفر کرنہٕ روٚستُے حٲصِل گژھِ؟ تِم ٲسۍ نفلی علمہٕ خٲطرٕ سفر کران۔ ییٚلہِ وۄنۍ فرض آسہِ ہا، وَنان، وعلى هذا بوب البخاري رحمه الله في كتاب العلم على القصة۔ وٕچھِو، تَوَے چھُ امام بخاری صٲبن اتھ قصس باب پٮ۪ٹھ کنہِ اوٚنمُت۔ کیٛاہ ووٚنمُت چھُن؟ باب ما ذكر في ذهاب موسى صلى الله عليه في البحر إلى الخضر۔ باب یتھ متعلق کہِ کیٛاہ چھُ ذکر آمُت کرنہٕ کہِ موسیٰ علیہ الصلوۃ والسلام سُنٛد گژھُن سمندرس منٛز کٔمِس نِش؟ خضر علیہ الصلوۃ والسلامس نِش۔ آو سمجھ؟ اتہِ تران فِکرِ کہِ موسیٰ علیہ الصلوۃ والسلامن کوٚر علم طلب کرنہٕ خٲطرٕ کیٛاہ؟ سفر۔ گوٚو، یہِ چھُ پیغمبرن کرامن ہُنٛد طریٖقہٕ۔ اولو العزم پیغمبرن ہُنٛد طریٖقہٕ چھُ کہِ، یعنی نفلی علم تہِ اگر اوس، تِم ٲسۍ تَمہِ خٲطرٕ سفر کران۔ وۄنۍ ییٚلہِ فرض علم آسہِ، تَمہِ خٲطرٕ چھُ تِم کیٛاہ؟ تَمہِ خٲطرٕ چھُ سفر ضروٗری أکِس اِنسانَس کَرُن، اگر سفرٕ سۭتی سُہ حٲصِل آسہِ گژھان۔ سمجھ چھا یِوان مسلہٕ؟ گوٚو، یہِ چھُ پیغمبرن ہُنٛد طریٖقہٕ، صلی اللہ علیہ الصلوۃ والسلام۔ یعنی تُہۍ اگر وٕچھِو، اَسہِ چھُنہ لیکھِتھ موسیٰ، پَتہٕ کیٛاہ چھُ لیکھِتھ؟ صلی اللہ علیہ۔ أسۍ یِتھ پٲٹھۍ تہِ چھِ۔ یعنی باقین پیغمبرن تہِ ہٮ۪کو پٔرِتھ کیٛاہ؟ صلی اللہ علیہ وسلم۔ لیکن سون عُرف چھُ وۄنۍ بنیومُت، أسۍ چھِ باقین پیغمبرن کیٛاہ پَران؟ علیہ الصلوۃ والسلام اور محمد صلی اللہ علیہ وسلم۔ نتہٕ ہٮ۪کو ہُمن تہِ پٔرِتھ۔ اگر تُہۍ وٕچھِو ریاض الصالحین، تَتہِ چھُ آسان لیکھِتھ موسیٰ، پتہٕ آسان کیٛاہ لیکھِتھ؟ صلی اللہ علیہ وسلم۔ گوٚو، اَتھ چھُنہٕ پرواے کینٛہہ۔ یہِ توٚرا ٲٹھِم فِکرِ؟ ٲٹھِم توٚر نا فِکرِ؟ یُس یہِ نٔیِم فٲیدٕ چھُنا، یہِ آو اَسہِ، ہاں؟ لیکن اَتٮ۪ن چھُ یہِ گوٚمُت رِپیٖٹ۔ بہرحال، یُس پَتہٕ دٔہِم فٲیدٕ چھُنا، تَتھ منٛز چھِ زٕ فٲیدٕ، تَوَے چھِ اَتٮ۪ن دٔہمِس پٮ۪ٹھ یِم 10 توتہِ برابر گژھان۔ نٔیِم فٲیدٕ چھُ کہِ البداءة بالأهم فالأهم، ووٚن نا اَسہِ اوٚتانی، اہم چیٖز سۭتۍ شروٗع کَرُن، فإن زيادة العلم أهم من ترك ذلك والاشتغال بالتعليم من دون التزود من العلم والجمع بين الأمرين أكمل، ووٚن نا اَسہِ اوٚتانی، یہِ ووٚن اَسہِ یہِ فٲیدٕ۔ گوٚو، یہِ چھُنہٕ وۄنۍ نٔوِم، نٔیِم چھُ اَمہِ پَتہٕ۔ لیکن أسۍ کَرو نٔیمِسٕے منٛز، وٕچھِو تُہۍ، تعلم العالم ممن دونه، عالمہٕ سُنٛد پانَس بٔنمِس درجہٕ کِس نِش ہیٚچھُن۔ یُس ہیٚرِم اوس، سُہ اوس تواضع، آوا سمجھ؟ ییٚتٮ۪ن کیٛاہ چھُ وۄنۍ؟ عالم ہیٚچھِ، یُس مےٚ تَتٮ۪ن اِشارٕ کوٚر، عالم ہیٚچھِ پننہِ بٔنمِس درجہٕ کِس نِش۔ اَمہِ علاوٕ ووٚن تٔمۍ، سُہ گوٚو نہٕ اَمہِ سۭتۍ کم پایہِ۔ کُنہِ ساتہٕ چھُ لۄکٹِس آسان پتہ کیٛاہ، کُنہِ مسلس منٛز تٔمِس زیادٕ پہم پتہ آسان۔ گوٚو اس لیے یہِ چھُ اَتٮ۪ن تران فِکرِ۔ یہِ گوٚو نٔوِم فٲیدٕ۔ اور دٔہِم چھُ التعلم بعد الریاسة۔ یہِ چھُ دٔہِم، اَتھ تھٲیزیو لیکھِتھ تہٕ نٔیِم تہٕ دٔہِم، دٔہمِسٕے منٛز، ہاں۔ دٔہِم کیٛاہ چھُ؟ التعلم بعد الریاسة۔ سُہ کیٛاہ مطلب گوٚو؟ ییٚلہِ أکِس اِنسانَس زِچھر آو دِنہٕ، زیُٹھ آو بناونہٕ، لیٖڈرشِپ أمِس حٲصِل گٔے، تَمہِ پتہٕ تہِ ہیٚچھُن۔ تَمہِ پتہٕ تہِ اکھ اِنسان وَنہِ کہِ بہٕ بَنیوس وۄنۍ معلم، وۄنۍ چھَنہٕ مےٚ ہیٚچھنٕچ ضوٚرَتھ کینٛہہ۔ نہ، موسیٰ علیہ الصلوۃ والسلام اوس پیغمبر، لیکن تَمہِ پتہٕ تہِ گوٚو سُہ کیٛاہ؟ ہیٚچھنہٕ خٲطرٕ۔ وۄنۍ چھُ تران نٔوِم تہٕ دٔہِم فٲیدٕ فِکرِ۔ چاہے تُہۍ ہُہ گٔنٛزرٲیِو دٔیِمہِ لَٹہِ، پَرواے چھُنہٕ کینٛہہ۔ کٔژ فٲیدٕ آیہِ یِم؟ گوٚو کَمہِ پتہٕ؟ یعنی عالمہٕ سُنٛد بیٚیِس نِش پانَس بۄن یُس آسہِ، تٔمِس نِش ہیٚچھُن۔ اور دٔہِم فٲیدٕ کیٛاہ توٚر اَسہِ فِکرِ؟ ریاسہ، زِچھر۔ زِچھرٕ پتہٕ تہِ۔ چھُنہ آمُت یَتھ عمر بن الخطاب صٲبُن قول، "تعلموا قبل ان تسودوا۔" یُتھُے ہیوٗ قول چھُ سُہ، ہا؟ یعنی اَمہِ پتہٕ، علم کٔرِو سا حٲصِل اَمہِ برونٛٹھ کہِ تُہۍ یِیِو کیٛاہ بناونہٕ؟ سردار بناونہٕ۔ اور تَمہِ پتہٕ تہِ کٔرۍزیو حٲصِل، ییٚلہِ پتہٕ سردار بناونہٕ یِیِو۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، یہِ چھُ اَتٮ۪ن تھاوُن یاد۔ أکِس اِنسانَس چھُ علم کوٚتَن تام کَرُن حٲصِل؟ قبرِ ہٕنٛدِس بٔٹھِس تام۔ یِتھ پٲٹھۍ احمد بن حنبل اوس فرماوان رحمۃ اللہ علیہ، کیٛاہ؟ "مع المحبرة إلى المقبرة۔" وَنان اوس، بہٕ گژھٕ مِل دوات ہٮ۪تھ گژھٕ بہٕ کوٚتَن تام؟ مقبرہس تام۔ آو تۄہہِ سمجھ مسلہٕ؟ گوٚو اس لیے علم چھُ أکِس اِنسانَس روزُن حٲصِل۔ ییٚمۍ ووٚن کہِ بس بہٕ ہسا بنیوس، یہِ چھُ تٔمۍ سٕنٛدِ نُقصٕچ گۄڈٕنِچ علامت۔ یُس وَنہِ کہِ مےٚ چھَنہٕ وۄنۍ علم حٲصِل کرنٕچ ضوٚرتھٕے، یہِ چھُ تٔمۍ سٕنٛدِ نُقصٕچ گۄڈٕنیُک سٹیپ۔ زوالَس منٛز کیٛاہ؟ ییٚمۍ ووٚن کہِ بہٕ ووتُس کمالَس، یہِ چھُ تٔمۍ سٕنٛدِ زوالُک کیٛاہ آسان؟ گۄڈٕنیُک سٹیپ۔ چھِ ٹھیٖک؟ یہِ چھُ تھاوُن یاد۔ أکِس اِنسانَس چھُ قبرِ ہٕنٛدِس بٔٹھِس تام علم روزُن حٲصِل کران۔ چھا ٹھیٖک مسلہٕ؟ کٔہِم وَنان، "ان تمنی العلم لیس من التمنی المذموم۔" وَنان، علمُک تمنا کرُن، علمُک تمنا کرُن، یہِ چھُنہٕ مذموم تمناہو منٛزٕ۔ یعنی اکھ اِنسان زَن وٕچھِ کٲنٛسہِ، یعنی اکھ اِنسان کرِ تمنا، اکھ تمنا گوٚو کہِ کٲنٛسہِ چھِ گٲڑۍ، کٲنٛسہِ چھُ کانٛہہ چیٖز، اور اکھ نفر وَنہِ، أمِس گوٚژھ یہِ ختمٕے گژھُن، مےٚ گوٚژھ یہِ مِلُن۔ یہِ تمنا کیٛاہ چھُ؟ یہِ چھُ حسد، یہِ چھُ مذموم۔ یِتھَے پٲٹھۍ کانٛہہ نفر چھُ کٲنٛسہِ وٕچھان موبایل، اور یہِ چھُ وَنان، وَنان چھُ، مےٚ تہِ گوٚژھ یُتھُے آسُن۔ یا کانٛہہ چھُ کٲنٛسہِ وٕچھان گٲڑۍ، یا کانٛہہ چھُ کٲنٛسہِ وٕچھان قمیٖض یَزار، یہِ چھُ وَنان، مےٚ تہِ گوٚژھ یُتھُے آسُن۔ یہِ تمنا تہِ چھُنہٕ اَصٕل، یہِ چھُنہ دُنیٲوی چیٖز۔ بیٛاکھ گوٚو، کانٛہہ نفر چھُ کٲنٛسہِ موبایل وٕچھان اور یہِ چھُ أمِس وٕچھان کیٛاہ، موبایل استعمال کران رٕژرَس خٲطرٕ، درس بوزان اور باقٕے، ہاں، یہِ چھُ وَنان، مےٚ تہِ گوٚژھ آسُن اور بہٕ تہِ کرٕ ہا یہِ علم حٲصِل اَمہِ ذٔریعہٕ۔ یہِ چھُ رُت تمنا، یہِ چھُنہٕ مذموم تمنا۔ آو سمجھ؟ تِمن چیٖزن ہُنٛد ہیٚکہِ یہِ تمنا کٔرِتھ، مےٚ گژھِ حٲصِل گژھٕنۍ، أمِس گژھِ نہٕ ختم مگر گژھٕنۍ کِہیٖنۍ تہِ، یِمن کَتھ سۭتۍ تعلق آسہِ؟ آخرتس سۭتۍ۔ اگرچہِ ہُہ تمنا چھُ جٲیز، کُس کانٛہہ وَنہِ مےٚ تہِ گوٚژھ آسُن، لیکن أمِس گوٚژھ نہٕ ختم گژھُن، چاہے دُنیٲوی چیٖز ٲسِن، لیکن یہِ چھُنہٕ تھدِ پایُک تمنا۔ گوٚو ساروی کھۄتہٕ اَصٕل چھُ کہِ اکھ اِنسان کرِ تمنا کَمیُک؟ یَتھ ٲخرتس سۭتۍ تعلق آسہِ۔ گوٚو اس لیے علمُک تمنا کرُن، اگر کٲنٛسہِ أسۍ وٕچھو علم واریاہ زیادٕ، أسۍ وَنو اَسہِ تہِ گوٚژھ یہِ علم آسُن یا أسۍ تہِ کرہو یہِ خٲر حٲصِل، یہِ چھُنہٕ مذموم تمنا، بلکہِ یہِ چھُ رُت، اَتھ دی اللہ تعالیٰ أمِس اجر۔ ٹھیٖک چھا مسلہٕ آوا سمجھ؟ کیٛازِ موسیٰ علیہ الصلوۃ والسلام ییٚلہِ تمنا گوٚو پٲدٕ، تیٚلے کوٚر نا موسیٰ علیہ الصلوۃ والسلامن سفر کَمہِ خٲطرٕ؟ بہٕ ہسا کرٕ ہا یہِ علم حٲصِل۔ ٹھیٖک چھُ۔ اور بٔہِم فٲیدٕ چھُ تران فِکرِ، وَنان، قال الشیخ محمد امین الشنقیطی فی اضواء البیان، ہاں، محمد امین الشنقیطی رحمۃ اللہ علیہ فرماوان اضواء البیانس منٛز۔ کَتھ منٛز؟ محمد امین الشنقیطی صٲب زٲنِو نا تُہۍ؟ آ، یہِ گوٚو مُرتانی ہُک، ہاں، افریقہٕکیو علماہو منٛز۔ یُتھُے یِم سعودی عربیہ آیہِ، یِم ترٛٲیِکھ نہٕ پَتہٕ تَتہِ واپَس۔ دوٚپُکھ، تۄہہِ چھُو ییٚتہِ بِہُن۔ آوا سَمجھ؟ بہرحال، أمِس چھِنہٕ ٲسمٕژ مگر یہِ تَگان یِم پونٛسہٕ وونٛسہٕ گٔنٛزراوٕنۍ۔ أمِس چھُنہٕ تَگٲنی اوسمُت۔ یہِ اوس وَنان دُکاندارَس، "رَٹ یہِ تہِ ژےٚ خۄش گژھنَے تہٕ رَٹ۔" أمِس چھُنہٕ تَگٲنی۔ لیکن علمَس منٛز کیٛاہ چھُ اوسمُت وَنان؟ سلفَن ہِنٛدِ پٮ۪ٹھ آز تام اگر کٲنٛسہِ تفسیٖرَس مُتعلِق کانٛہہ تہِ قول ووٚنمُت چھُ، سُہ اوسمُت چھُ أمِس زبٲنی یاد۔ سُہ وَنان عبدالرحمن بن حسن، ہاں، حفظہ اللہ، مدرسہ عمری ہُک، سُہ اوس وَنان کہِ أمِس اوس کۄس؟ لسان العرب ٲس أمِس زبٲنی یاد۔ لسان العرب، ابن منظور، ہاں، سٕنٛز یۄس بٔڑ ڈکشنری، سۄ ٲس أمِس زبٲنی، أمِس ٲس ڈکشنری یاد ژھٕنمٕژ کٔرِتھ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو اس لیے یہِ اوس کیٛاہ؟ یعنی اللہ تعالیٰ سٕنٛزیو نِشٲنیو منٛز۔ یَتھ اُمتَس چھِ بٔڑۍ بٔڑۍ علماء آمٕتۍ اور أزکیو دور کیو منٛز چھُ، یہِ چھُ شیخ عثمان صٲبَس شیخ، عبدالرحمان سعدی صٲبَس، شیخ عثمان صٲبَس شیخَس، ابن باز صٲبَس، آو سمجھ؟ یِمَن بَڑٮ۪ن بَڑٮ۪ن چھُ یہِ شیوٗخو منٛز روٗدمُت، محمد امین شنقیطی رحمہ اللہ۔ آو سمجھ؟ یہِ کران ذِکِر، وَنان، ومعلوم أن تعيين البحرين من النوع الذي قدمنا أنه لا دليل عليه من كتاب ولا سنة۔ وَنان، یعنی یہِ چھُ معلوٗم کہِ یِم لا أبرح حتى أبلغ مجمع البحرين۔ یِم، یعنی ییٖتِس کالَس نہٕ دۄن سمندرن ہٕنٛزِ رلنٕچ جایہِ بہٕ واتہٕ۔ یِم زٕ سمندر کیٛاہ چھِ؟ وَنان، یِہٕنٛز تعیٖن، یِم کم زٕ سمندر چھِ، یہِ ہسا چھُ تَمہِ چیٖز، تَمہِ قٕسمہٕ منٛزٕ یَتھ پٮ۪ٹھ نہٕ کٕہٕنۍ دٔلیٖل چھِ کِتاب و سُنتَس منٛز۔ یہِ کُس سمندر اوس، کُس سمندر اوس؟ یہِ چھِ پَیی کہِ یہِ آسہِ ہا أتھۍ علاقَس منٛز، یَتھ منٛز موسیٰ علیہ الصلوۃ والسلام اوس، فلسطیٖن اور أتھۍ آس پاس علاقَس منٛز۔ لیکن یہِ چھَنہٕ پَتہ کہِ یہِ کُس کُس سمندر چھُ۔ وليس في معرفته فائدة۔ اگر اَسہِ پَتہ تہِ لَگہِ، تَتھ منٛز کیٛاہ فٲیدٕ چھُ؟ ما چھُ کانٛہہ ایکسٹرا؟ وَنان، فالبحث عنه تعب لا طائل تحته۔ اَتھ مُتعلِق ریسرچ کَرُن، بہٕ وٕچھِ یِم سمندر زٕ کَم چھِ، یہِ چھُ سُہ ریسرچ یَتھ تحت نہٕ کٕہٕنۍ تہِ فٲیدٕ چھُ۔ لا طائل تحته، یعنی it is useless، یعنی یہِ چھُ یوٗزلیس، اَتھ چھُنہٕ کانٛہہ فٲیدٕ۔ وليس عليه دليل يجب الرجوع عليه، اَتھ پٮ۪ٹھ چھَنہٕ دٔلیٖلٕے یوکُن اَسہِ واجب چھُ رجوع کَرُن۔ اگر قرآنَس منٛز آسہِ ہے فلٲنۍ سمندر اوس، أسۍ وَنہو۔ ییٚلہِ نہٕ رۄبَن ذِکِر کوٚر کِہیٖنۍ، گوٚو اَتھ منٛز چھُنہٕ ذِکِر کَرنَس منٛز کانٛہہ فٲیدٕ۔ یِتھ پٲٹھۍ أڑۍ چھِ وَنان، یا اصحابِ کہفَن ہٕنٛدِس ہوٗنِس کیٛاہ اوس ناو؟ پَتہٕ وَنان أڑۍ، تٔمِس اوس ناو کِتمیٖر۔ ٹھیٖک چھا؟ أڑۍ وَنان، اصحابِ کہفَن ہٕنٛدِس ہوٗنِس کُس رنٛگ اوس؟ ٹھیٖک چھا؟ یعنی تِم ہُہ پَران تِم اصحابِ کہفَن ہٕنٛدِ قٕصہٕ تَل کیٛاہ فوٲیِد چھِ اَسہِ مِلان؟ نہ، تِم وَنان ہوٗنِس کیُتھ رنٛگ اوس، تِم کٔژ ٲسۍ، ہاں؟ وۄنۍ پَتہٕ کَتھ گۄپھِ منٛز ژاے تہٕ گۄپھِ فرٕش کیٛاہ اوسُس ترٛٲوِتھ، تِم چھِ أتھۍ سَنان۔ گوٚو غرض چھُ، یہِ چھُ تِمو چیٖزو نِش، یہِ چھُ پَتہٕ لہو الحدیث بَنان أکِس اِنسانَس خٲطرٕ، مین مقصد نِش چھُ یہِ پَتہٕ راوان۔ گوٚو غرض چھُ، یہِ توٚر اَسہِ فِکرِ۔ اور ابن کثیر فرماوان، ولو كان في تعيين تلك البقاع فائدة تعود على المكلفين في أمر دينهم أو دنياهم لذكرها الله تعالى في كتابه أو رسوله صلى الله عليه وسلم۔ وَنان، اگر ہسا تَمہِ جایہِ ہٕنٛدِس تعیٖنَس منٛز، ہاں، سپیسِفاے کرنس منٛز کانٛہہ فٲیدٕ آسہِ ہا، یُس اِنسانن اور جِنن واتہِ ہا دُنیاہس یا ٲخرتس منٛز، تیٚلہِ کرِ ہا اللہ تعالیٰ پننہِ کِتابہِ منٛز ذِکِر اور تیٚلہِ کرِ ہا رسول اللہ علیہ الصلوۃ والسلام پننِس سُنتس منٛز ذِکِر۔ گوٚو، تَتھ منٛز چھُنہٕ کانٛہہ فٲیدٕ دینی اعتبار، نہ کَمہِ اعتبار؟ دُنیاوی اعتبار۔ کانٛہہ نفر زن وَنہِ تہِ، مثال، علماہو چھِ کٔرمٕتۍ کینٛہہ اقوال ذِکِر، یہِ ہسا چھُ فلٲنۍ سمندر تہٕ فلٲنۍ سمندر۔ اگر نہٕ کانٛہہ مانہِ، سُہ وَنہِ، بہٕ مانہٕ نہٕ، تٔمِس واتیا کینٛہہ نۄقصان تَمہِ سۭتۍ؟ نہ کِہیٖنۍ، کیٛازِ اَتھ چھَنہٕ کانٛہہ دٔلیٖل قرآن سُنت منٛز۔ گوٚو، یہِ چھُ تھاوُن یاد، یہِ چھُ اہم۔ تِمن چیٖزن گژھِ سَنُن، تِمن چیٖزن پٮ۪ٹھ گژھِ غور و فِکر کَرُن، یِم اہم چھِ، یِم رۄبن بیان کٔرۍ، یَتھ نہٕ کانٛہہ دٔلیٖلٕے چھِ، تہٕ اکھ اِنسان کَتھ کَرِ تَتھ پٮ۪ٹھ یہِ؟ ٹھیٖک چھا مسلہٕ؟ اوترٕ اوس مےٚ کُس تام سوال کران، ہے وَنان یہِ یاجوٗج ماجوٗج مُتعلِق، وَنان تِم چھِ برمودا ٹرٛینٛگل چھُنہ تٔتھۍ منٛز، ووٚنمَس ہے مےٚ چھَنہٕ پَتہ۔ چھُنہ وَنان، پَتہٕ کیٛاہ گژھِ تَمہِ سۭتۍ؟ وۄنۍ یعنی یاجوٗج ماجوٗج نہٕ کینٛہہ، دجالَس ووٚن تٔمۍ۔ دجال چھُ، کیٛازِ سُہ نسا آو نہٕ لَبنہٕ وٕنہِ کِہیٖنۍ، کیٛازِ برمودا ٹرٛینٛگل ہسا چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھُ یُس تٔتھی آسہِ۔ پَتہٕ کیٛاہ گژھِ؟ ٹھیٖک چھا؟ بہرحال چھُ پَنُن پان بچاوُن کٔمِس نِش؟ یعنی اذکارو ذٔریعہٕ اور باقٕے، اللہ تعالیٰ گژھِ اَسہِ دجال سٕنٛدِ فتنہٕ نِش بچاوُن۔ ہُہ نہٕ کینٛہہ کہِ وۄنۍ کَتٮ۪ن چھُ سُہ، کیٛاہ چھُ، تہٕ اللہ تعالیٰ کٔرِنۍ اَسہِ رحم۔ آمیٖن۔ آمیٖن کٔرِو حظ۔ کٔژ فٲیدٕ ٲسۍ یِم؟ بٔہِم فٲیدٕ پوٚر اَسہِ۔ اَمہِ پَتہٕ چھِ وۄنۍ اَسہِ بیٛاکھ آیت۔ ہُہ آیت گٔے نا یاد تۄہہِ؟ گٔے نا یاد؟ وَإِذْ قَالَ مُوسَىٰ لِفَتَاهُ لَا أَبْرَحُ حَتَّىٰ أَبْلُغَ مَجْمَعَ الْبَحْرَيْنِ أَوْ أَمْضِيَ حُقُبًا۔ ییٚمہِ ساتہٕ یاد کٔرِو، ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن پننِس خادمس ووٚن، پننِس شاگردس ووٚنُس، بہٕ رُکہٕ نہٕ کِہیٖنۍ تہِ، بہٕ نسا رُکہٕ نہٕ، بہٕ کرے نہٕ یہِ سفر ترک، ییٖتِس کالس نہٕ بہٕ واتہٕ دۄن سمندرن ہٕنٛز رلنٕچ جایہِ، یا مےٚ پیٚیہِ تن زمانس أکِس سفر۔ اللہ تعالیٰ فرمان اَمہِ پتہٕ وَنان، فَلَمَّا بَلَغَا مَجْمَعَ بَيْنِهِمَا، ییٚلہِ ہسا یِم دۄنوَے وٲتۍ یِمن دۄن سمندرن ہٕنٛزِ رلنٕچ جایہِ، نَسِیَا حُوتَهُمَا، یِمن گٔے پنٕنۍ گاڈٕے مٔشِتھ۔ سُہ تہِ چھُنہٕ اَتہِ گاڈِ ہُنٛد ذِکرِ تہِ ما آو بٕتھِ کِہیٖنۍ، پتھ کُن ہے گاڈ ٲس یِمن سۭتۍ۔ ٹھیٖک چھا؟ سُہ تہِ چھُنہٕ ذِکرِ اَتہِ۔ نَسِیَا حُوتَهُمَا فَاتَّخَذَ سَبِيلَهُ فِي الْبَحْرِ سَرَبًا۔ تٔمۍ گاڈِ ہسا کٔر پنٕنۍ وَتھ اختیار سمندرس منٛز سربہٕ کِس صوٗرتس منٛز۔ سرب گٔے سرٛنٛگ بنے تَپٲرۍ۔ یَپٲرۍ یُتھُے آبہٕ مٔنٛزۍ چھِنہ گاڈ تران، آب چھا پتہٕ روزان تِتھَے پٲٹھۍ کِنہٕ بنٛد گژھان؟ چھُنہ واپس رلان آب؟ نہ، سُہ آب روٗد تِتھَے پٲٹھۍ۔ یَپٲرۍ گاڈ ؤژھ نہ بۄن، تَتھ روٗز آبس کیٛاہ؟ تَتھ بنے تَپٲرۍ جاے تِتھَے پٲٹھۍ۔ تۄہہِ سمجھ یِوان؟ جنتس منٛز چھُنہ تۄہہِ پتہ، جنتس منٛز یِم کۄلہٕ آسان نہ، کۄلہٕ، تِم آسان نہٕ، کۄل کِتھ پٲٹھۍ چھِ آسان پکان؟ زٔمیٖنس منٛز کِنہٕ زٔمیٖنس پیٚٹھۍ؟ وۄنۍ یہِ ؤنِو پیٚٹھۍ، یہِ پیٚٹھۍ ؤنِو۔ چھُنہ آسان تھوڑا تَتٮ۪ن سُہ دۄب ہیوٗ، تَمے مٔنٛزۍ چھِ آسان پکان سُہ۔ جنتس منٛز آسان پکان کتھ پٮ۪ٹھ کۄلہٕ؟ زٔمیٖنس پٮ۪ٹھ۔ تتھ آسہِ نہٕ، لیکن بٔٹھۍ آسان نہٕ تِمن۔ انسان آسہِ ونان یپٲرۍ گٔژھ یہِ پکٕنۍ، سُہ آسہِ تتھ دِوان یِتھ پٲٹھۍ زیٖر، سُہ آسہِ کیٛاہ پکان؟ تپٲری۔ یِتھ پٲٹھۍ تُہۍ کھَن چھِو نا ہُہ دِوان پَتہٕ زٔمیٖنَس آب لاگنہٕ خٲطرٕ، تَتہِ آسہِ نہٕ کھَن پٮ۪وان دیُن، اَتھٕ سۭتۍ کوٚرنَس یِتھ پٲٹھۍ تہٕ ؤژھ اَپٲری۔ کُس لُطُف چھُ، چھُنہ؟ اللہ تعالیٰ کٔرِنۍ اَسہِ جنت عطا۔ آمیٖن۔ چھُنہ؟ تَمہِ خٲطرٕ چھُ آز ہُشارَے روزُن۔ گوٚو اس لیے، فلما بلغا مجمع بینہما نسیا حوتہما، یِمن دۄنوٕنی گٔے گاڈ مٔشِتھ۔ فاتخذ سبیلہ فی البحر سربا۔ فلما جاوزا، ییٚلہِ ہسا یِمو دۄنوَے وۄنۍ تجاوُز کوٚر، یِم درٛاے اَمہِ برونٛٹھ۔ قال لفتاه، موسیٰ علیہ الصلوۃ والسلام ووٚن پننِس أمِس شاگردس، ووٚنُس، آتنا غداءنا، ہے تَلہٕ سا اَسہِ دِ پَنُن یہِ کھٮ۪ن، برٛیک فاسٹ اوس اَسہِ کَرُن۔ ہاں، لقد لقینا من سفرنا هذا نصبا۔ ییٚمہِ سفرٕ سۭتۍ ہسا گٔے اَسہِ زبردست تھکاوٹ۔ ہُتٮ۪ن وَنن اَسہِ تھکاوٹ، ییٚتٮ۪ن وَنن موسیٰ علیہ الصلوۃ والسلام ووٚن پانے، أسۍ تھٔکۍ ییٚمہِ سفرٕ سۭتۍ۔ ٹھیٖک چھا مسلہٕ؟ وٕچھِو تُہۍ اَتٮ۪ن کیٛاہ چھُ۔ یُس اَتٮ۪ن چھُنہ آمُت یہِ فلما، اَتٮ۪ن چھُ آمُت یہِ گۄڈٕنٮ۪تھ فا۔ کیٛاہ چھُ آمُت؟ فا۔ اَتھ چھِ أسۍ وَنان فاء التفریع۔ کیٛاہ چھِ وَنان؟ یہِ تھٲیزیو یاد، یہِ چھُنہٕ ہُتھ منٛز لیکھِتھ فا منٛز کینٛہہ۔ فاء التفریع۔ تے، فے، رے، تے، فے، رے، یے تہٕ عین۔ تفریع۔ یِم تہِ ؤنِو، تا چھُ پَرُن، ہاں، سُے۔ تفریع یا فاء الفصیحہ۔ کیٛاہ چھِ وَنان اَتھ؟ فاء الفصیحہ۔ کیٛازِ؟ فاء الفصیحہ کیٛازِ چھِ اَتھ وَنان؟ اَتٮ۪ن چھُ آسان اَکھ کلام چھُپِتھ، مُقدر، یعنی سُہ چھُنہٕ اَتٮ۪ن ظٲہِر آمُت کرنہٕ، یہِ چھُ تٔتھۍ مُتعلِق ذِکِر کران۔ مطلب کیٛاہ چھُ؟ اَتٮ۪ن کیٛاہ چھُ؟ فلما بلغا مجمع، موسیٰ علیہ الصلوۃ والسلام ووٚن پننِس شاگردس، ووٚنُس، ہے، بہٕ ہسا روزٕ پکان، ییٖتِس کالس نہٕ بہٕ پننِس، یعنی مجمع البحرینس واتہٕ۔ وۄنۍ کیٛاہ چھُ، اَمہِ پتہٕ آسان یِم درٛامٕتۍ تہٕ پٔکۍ۔ رۄبن ما کوٚر تہِ ذِکِر؟ یِم ہسا درٛاے اورٕ، پتہٕ پٔکۍ، پٔکۍ، پٔکۍ یِم تہٕ پتہٕ وٲتۍ یِم توٚتَن۔ رۄبن کیٛاہ فرموو؟ فلما بلغا، ییٚلہِ ہسا یِم توٚتَن وٲتۍ۔ گوٚو منٛزٕ باگ چھُنہ کیٛاہ تام گوٚمُت۔ وۄنۍ اَتٮ۪ن چھُ کیٛاہ تام چیٖز چھُپِتھ۔ مطلب اَتٮ۪ن کیٛاہ چھُ؟ یعنی فسارا حتی بلغا مجمع البحرین۔ مطلب کیٛاہ چھُ؟ رۄب چھُ فرماوان، پتہٕ ہسا پٔکۍ یِم، یِمو کوٚر پتہٕ سفر اور یِم وٲتۍ یِمن دۄن سمندرن ہٕنٛز رلنٕچ جایہِ۔ مگر تِہن چھنہٕ آیتس منٛز لیکھِتھ۔ سُہ چھُ اَمے فا سۭتۍ اَسہِ تران فِکرِ۔ اَتٮ۪ن ہسا چھُ کُس تام چیٖز چھُپِتھ۔ سُہ سمجھزیو تُہۍ پانے، سیوٚدُے کتھ۔ ییٚلہِ أسۍ، تۄہہِ سمجھ یِوان، بہٕ زن وَنہٕ یِمن، ہے، اَسہِ ہسا چھُ کوٚت واتُن؟ اننت ناگ ہسا چھُ اَسہِ واتُن۔ پتہٕ وَنو أسۍ تَمہِ پتہٕ، ییٚلہِ ہسا أسۍ اننت ناگ وٲتۍ، منٛزٕ باگ کٔڑ نا اَسہِ گۄڈٕ 1-2 گٲنٛٹہٕ لٔگۍ نا؟ چون تہِ وَنہٕ بہٕ۔ گوٗگل میپ اوس نا أمِس اَتہِ؟ أمِس اوس نا گوٗگل میپ اوٚتَن تام؟ یُتھُے أسۍ ہُتَن وٲتۍ نا، مےٚ چھےٚ ییٚتِچ وَتھ چھِ مےٚ وۄنۍ پَتہ ییٚتہِ کَپٲرۍ چھُ یُن۔ گوٗگل میپَن حظ ہوو ہُتٮ۪ن اَڑٕ وَتہِ کہِ دٔچھِنۍ نیٖرِو سا۔ مےٚ گوٚو شک کہِ أسۍ ٲسۍ تَپٲرۍ آمٕتۍ دٔچھِنۍ۔ مےٚ ووٚنمَس، ہے، گڑبڑا گوٚو تہٕ وۄنۍ ژاے نا أسۍ، سۄ ٲس تیٖژاہ وَتھ خراب۔ پَتہٕ ژٲنۍ أسۍ گوٗگل میپَن بیٚیہِ ییٚتھۍ وَتہِ پٮ۪ٹھ بیٚیہِ۔ أنٛدۍ أنٛدۍ حظ، أنٛدۍ أنٛدۍ کٔرِتھ۔ یہِ گوٚو اَکہِ دۄہ مےٚ تہِ، بہٕ یُتھُے اوس گژھُن ہور گُلمرگ، ییٚلہِ مےٚ گژھُن اوس، بہٕ یُتھُے گوس نا، مےٚ اوس تَتھ کوٚرمُت گوٗگل میپَس سیٹِنٛگ کہِ ٹول گیٹ اور باقٕے یِم مین مین وَتہٕ ہسا کٔرۍ زِ ایوایِڈ۔ مےٚ ما چھِ پَتہ، مےٚ یُتھُے کوٚر سٔرٕچ، تٔمۍ ووٚن، "اَس سا یَپٲرۍ کھووُر۔" ژاس نا بہٕ، بہٕ درٛاس محلہٕ مٔنٛزۍ۔ مےٚ لٔگۍ 15 مِنَٹ محلہٕ مٔنٛزۍ نیرنَس، پَتہٕ ووتُس بہٕ بیٚیہِ توٚتتھٕے، ییٚتٮ۪ن مےٚ شروٗع کَریو۔ تی کوٚر اَسہِ ییٚمہِ حظ۔ گوٚو تِمے، وٕچھ، أسۍ کیٛاہ وَنو پَتہٕ؟ یُتھُے ہسا گۄڈٕ اِشبَرَس منٛز ووٚن یِمَن مولوی صٲبَن کہِ اَسہِ چھُ گژھُن فلٲنۍ جایہِ، پَتہٕ ہسا وٲتۍ یِم تورٕ تہٕ ژاے اَندَر۔ منٛزٕ باگ کیٛاہ چھُ؟ اَتٮ۪ن یی فا اَننہٕ۔ اَتھ چھِ وَنان فاء الفصیحہ، یعنی اَتٮ۪ن چھُ مُقدر کلام۔ یہِ گٔے نہٕ، یعنی یِمو کوٚر نہٕ گَرِ سٹاٹ تہٕ ییٚتٮ۪ن گٔے یِم، ہا، ٹھیٖک چھا؟ تہِ گوٚو نہٕ ییٚتٮ۪ن کِہیٖنۍ تہِ۔ تی چھُ ییٚتٮ۪ن، ہا، فلما بلغا، یعنی مطلب ییٚلہِ موسیٰ علیہ الصلوۃ والسلام پننِس شاگردس ووٚن اور پتہٕ کوٚر تِمو سفر اور تِم ہسا وٲتۍ پوٚتُس توٚتَن، ٹھیٖک چھا؟ اور یِمن کیٛاہ گوٚو مٔشِتھ؟ حوت۔ اور یہِ حوت یۄس ٲس نا، یہِ گاڈ یۄس ٲس، یہِ ٲس اللہ تعالیٰ ہن یہِ حُکُم دیُتمُت کہِ یہِ تھٲیوُن سا سۭتۍ۔ یہِ ٲس نہٕ زِندٕ گاڈ، یہِ ٲس تٔلِتھ گاڈ۔ اور یِہوٚے اوس یِہُنٛد غذا تہِ۔ یِمن اوس کھیوٚن تہِ اَمے منٛزٕ، اور بیٚیہِ ییٚتٮ۪ن یہِ زِندٕ گژھِ ہا، تٔتھی اوس یِمن سمکھُن خضر علیہ الصلوۃ والسلام۔ چھا ٹھیٖک مسلہٕ؟ گوٚو اس لیے تُہۍ چھِو، یہِ کیٛاہ چھُ عجیٖب سفر، ہا؟ گاڈ گژھِ ییٚتٮ۪ن کیٛاہ؟ زِندٕ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو اس لیے تۄہہِ چھِ پتہ أڑۍ کیٛاہ چھِ وَنان اَتھ؟ وَنان چھِ یُس یِم زٕ سمندر چھِنہ، مےٚ گوٚو نا تۄہہِ یِہَن مٔشتٕے وَنُن۔ وَنان چھِ یِم زٕ سمندر ہسا چھِ شریعتُک تہٕ طریٖقتُک سمندر۔ اکھ سمندر چھُ شریعتُک اور اکھ کمیُک چھُ؟ طریٖقتُک۔ أتی ہسا چھِ مردٕ تہِ زِندٕ گژھان۔ سۄ گاڈ گٔے نا اَتٮ۪ن زِندٕ۔ بہرحال، اَتھ چھَنہٕ کانٛہہ دٔلیٖل۔ یِتھ پٲٹھۍ ہُمن ظٲہری سمندرن تہِ چھَنہٕ دٔلیٖل کِہیٖنۍ، یِتھَے پٲٹھۍ چھَنہٕ اَتھ تہِ دٔلیٖل۔ بہرحال، یِہوٚے گاڈ گٔے یِمن مٔشِتھ، یِمن اوس آمُت وَننہٕ۔ مطلب کیٛاہ گوٚو؟ نسیا حوتہما، یِمن گٔے گاڈ مٔشِتھ، یعنی یِمن اوس اَتھ نظر تھاوٕنۍ، یہِ کَتٮ۪ن گژھِ زِندٕ، یِمن گٔے أمِس نظر تھاوٕنۍ کیٛاہ؟ مٔشِتھ۔ ٹھیٖک چھا؟ لیکن مٔشِتھ کٔمِس گٔے؟ سُہ تَرِ نا اَسہِ برونٛٹھ کُن فِکرِ۔ مٔشِتھ گٔے یوشع علیہ الصلوۃ والسلامس۔ لیکن اَتٮ۪ن کیٛاہ فرموو رۄبن؟ نسیا حوتہما، ہے، یِمن دۄنوٕنی ہسا گٔے مٔشِتھ۔ اَمہِ تَل تَرِ اَسہِ فٲیدٕ فِکرِ، سُہ وٕچھو برونٛٹھ کُن۔ لیکن اَکھ فٲیدٕ چھُ ییٚتٮ۪ن تَران فِکرِ، یُس ایکسٹرا چھُ، سُہ گوٚو کہِ یُس کانٛہہ کٲم کَرَن وول آسہِ، اگر پَنٕنۍ کٲم تٔمۍ ڈیلیگیٹ کٔر کٲنٛسہِ، أمۍ ووٚن کٲنٛسہِ کہِ یہِ کَر سا یہِ کٲم، تٔمِس پَزِ نہٕ پَتہٕ سۄ پَسہِ پُشتہٕ ترٛاوٕنۍ کینٛہہ، تٔمِس پَزِ نظر گُزر أمِس تھاوٕنۍ، کوٚت ووتُکھ۔ آو تۄہہِ سمجھ؟ گوٚو ییٚلہِ نہٕ موسیٰ علیہ الصلوۃ والسلامن یوشع علیہ الصلوۃ والسلامس پرٛژھُے، رۄبن فرموو دۄنوٕنی گٔے، یِمن دۄنوٕنی گٔے مٔشِتھ۔ ہُمِس گٔے گاڑِ نظر تھاوٕنۍ مٔشِتھ، موسیٰ علیہ الصلوۃ والسلامس گوٚو أمِس پرٛژھُن مٔشِتھ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو یہِ توٚر اَسہِ فِکرِ۔ اور سرب کَتھ چھِ أسۍ وَنان؟ سرب ووٚن اَسہِ النفق، یعنی سرٛنٛگ، ہاں، سُہ چھِ بَناوٕنۍ، ہاں۔ ٹنل بناوٕنۍ، سۄ روٗز سۄ ٹنل یِتھَے پٲٹھۍ، گاڈ یُتھُے ژاے نا اَپور، سۄ روٗز تِتھَے پٲٹھۍ سُہ آب، سُہ گوٚو نہٕ بنٛد واپس کِہیٖنۍ۔ رۄبَس ٲس نا اصلی واپس یِم کیٛاہ اوٚتتھٕے اَنٕنۍ۔ اگر سُہ گژھِ ہا ختم یہِ سۄ نِشٲنی، تیٚلہِ ما تَرِ ہا فِکرِ یِمَن کِہیٖنۍ۔ گوٚو رۄبَن تھوٚو سُہ نِشٲنی تَتٮ۪ن۔ اور پَتہٕ کیٛاہ ووٚنُس؟ آتِنا غداءنا۔ غدا کَتھ چھِ أسۍ وَنان؟ دۄہلہِ کِس کھٮ۪نَس۔ شام کِس کھٮ۪نَس کیٛاہ دَپان چھِ، یُس تۄہہِ وٕنی کھیوٚن چھُو؟ العشاء۔ وٕچھ یہِ گۄڈٕ کٔمِس تام چھِ بۄچھِ لٔجمٕژ، ہاں؟ العشاء۔ شام کِس کیٛاہ وَنان چھِ؟ عشاء۔ صُبحٲے دۄہلہِ کِس حِصَس کیٛاہ چھِ وَنان؟ غدا۔ ووٚنُس، آتِنا غداءنا۔ گوٚو یِمو چھُ راتَس تہِ سفر اوسمُت کوٚرمُت، پَتہٕ پیوٚو یِمَن دۄہلہِ کھٮ۪ن۔ ٹھیٖک چھا مسلہٕ؟ لقد لقینا من سفرنا هذا نصبا۔ اَسہِ ہسا گوٚو ییٚمہِ سفرٕ سۭتۍ کیٛاہ؟ تھکاوٹ ہسا گٔے اَسہِ، اَسہِ ہسا لوٚب کیٛاہ؟ تھکاوٹ۔ ٹھیٖک چھُ، وٕچھتو تُہۍ اَمہِ تَل فوائد کیٛاہ چھِ تَران فِکرِ۔ یہِ توٚروٕ تۄہہِ آیت تَران فِکرِ؟ آیت تَران فِکرِ؟ کَتھ منٛز ما گوٚو کانٛہہ کنفیوٗجن؟ وٕچھتو تُہۍ کیٛاہ چھِ فوائد اَسہِ مِلان۔ وۄنۍ کٔژِم فٲیدٕ چھُ اَسہِ وٕچھُن؟ 13ہِم۔ وَنان اسناد النسيان إليهما حقيقة۔ وٕچھِو، اَتھ منٛز چھِ زٕ قول، اَتھ منٛز چھِ زٕ قول، یعنی یہِ کیٛاہ مشرف گژھنَس مُتعلِق کٔژ قول چھِ علماہن؟ أڑۍ چھِ وَنان، یہِ ہسا چھُ حقیٖقتاً مشرف یِمن دۄنوٕنی گوٚمُت، على أحد القولين، لأن يوشع وإن كان هو الموكل بحفظ الحوت فكان عليه مراقبته، إلا أن موسى هو القاصد لهذا العمل فكان يهمه تعهده ومراقبته۔ وَنان چھِ، یعنی یہِ ہسا چھُ حقیٖقتاً چھُ یِمن دۄنوٕنی مٔشِتھ گوٚمُت۔ کیٛازِ یوشع علیہ الصلوۃ والسلامس ٲس کیٛاہ آمٕژ؟ یہِ عمل سُپرد کرنہٕ، پُشراونہٕ۔ تٔمِس اوس اَتھ حفاظت کرٕنۍ، تٔمِس اوس اَتھ دھیان تھاوُن کہِ یہِ کَتٮ۪ن گژھِ زِندٕ۔ لیکن موسیٰ علیہ الصلوۃ والسلامس ٲس نا اصلی کٲم کٔمِس چھِ؟ موسیٰ علیہ الصلوۃ والسلامس۔ تٔمِس اوس لازم کہِ سُہ کیٛاہ کرِ ہا، سُہ تھاوِ ہا اَمیُک خیال۔ اس لیے دۄنوٕنی گوٚو مٔشِتھ۔ آو سمجھ؟ دۄنوٕنی کیٛاہ گوٚو؟ گوٚو تیٚلہِ کیٛاہ چھُ یہِ؟ تیٚلہِ چھُ یہِ حقیٖقتاً یوشع علیہ الصلوۃ والسلامس تہِ مشرف گوٚمُت اور موسیٰ علیہ الصلوۃ والسلامس تہِ۔ وهذا يدل على أن صاحب العمل أو الحاجة إذا وكله إلى غيره لا ينبغي له ترك تعهده۔ یہِ اوس نا ایکسٹرا فٲیدٕ کہِ یُس ہسا صاحبِ عمل آسہِ، اگر سُہ کٲنٛسہِ بیٚیِس یہِ پُشراوِ، تٔمِس پَزِ نہٕ یِتھَے پٲٹھۍ یہِ ترٛاوٕنۍ پوٚتُس، خیال تھاوٮ۪س نہٕ کِہیٖنۍ۔ گوٚو اس لیے اکھ تفسیٖر کیٛاہ چھُ اَتھ؟ یہِ چھُ حقیٖقت۔ یہِ کیٛاہ چھُ؟ أو يقال إنها مجاز۔ نتہٕ وَنو کہِ یہِ کیٛاہ چھُ اَتٮ۪ن؟ مجاز۔ سُہ کیٛاہ گوٚو؟ من إطلاق المجموع مرادا بعضه۔ یعنی اَتٮ۪ن آو اطلاق کرنہٕ مجموعُک، یعنی نسیا، مُراد چھُ مگر أکسٕے گوٚو مٔشِتھ۔ گوٚو أکسٕے مٔشِتھ، لیکن رۄبَن کیٛاہ کوٚر استعمال؟ نسیا۔ یہِ چھُ، تیٚلہِ کیٛاہ چھُ یہِ؟ تیٚلہِ چھُ یہِ حقیٖقتاً، تیٚلہِ کیٛاہ چھُ یہِ؟ مجازاً۔ تیٚلہِ کیٛاہ چھُ یہِ؟ وهو أسلوب عربي كثير في القرآن وفي كلام العرب۔ یہِ چھُ عربی اسلوب، یہِ چھُ قرآنس منٛز تہِ اور عربی زبانہِ منٛز تہِ واریاہ زیادٕ۔ أفاده الشنقيطي رحمه الله۔ یہِ چھُ امام شنقیطی رحمۃ اللہ علیہ وَنان۔ سُہ کیٛاہ مطلب گوٚو؟ اللہ تعالیٰ فرماوان چھُ سورہ بقرہس منٛز، يجعلون أصابعهم في آذانهم، تِم ٲسۍ پننہِ یہِ اونٛگجہِ تھاوان کتھ منٛز؟ کۭژاہ اونٛگجہِ گٔے کنس منٛز؟ اکوے گنٛڈ گوٚو نا، اکھ گنٛڈ تہِ چھُنہٕ پوٗرٕ گژھان۔ لیکن یعنی رۄبن فرموو تِمو بَرِ اونٛگجہِ کنن منٛز، لیکن اتٮ۪ن کیٛاہ چھُ؟ اتٮ۪ن آو وننہٕ کُل، لیکن مُراد کیٛاہ چھُ؟ بعض۔ گوٚو قرآنس منٛز چھُ کُنہِ ساتہٕ کیٛاہ یِوان؟ یعنی ذِکر چھُ یِوان کُل کرنہٕ، لیکن مُراد کیٛاہ چھُ آسان؟ بعض۔ چھا ٹھیٖک مسلہٕ؟ تِتھَے پٲٹھۍ چھُ ییٚتٮ۪ن نسیا نِش آو مجموع، یعنی زٕ ذِکر کرنہٕ، لیکن مشرف کٔژن گوٚو؟ أکسٕے۔ ٹھیٖک چھا؟ یہِ چھِ اَتھ زٕ تفسیٖر، علماہو چھِ یِم زٕ تفسیٖر کٔرمٕتۍ۔ أڑۍ چھِ وَنان، یہِ ہسا چھُ حقیٖقتاً، أڑۍ کیٛاہ چھِ وَنان، یہِ چھُ اَتٮ۪ن کیٛاہ؟ مجازاً۔ قرآنَس منٛز چھا مجاز؟ یعنی یہِ چھُ اَکھ اختلٲفی مسلہٕ۔ اَتھ پٮ۪ٹھ چھِ علماہَن ہٕنٛز اَکھ راے، قرآنَس منٛز چھُ سورُے حقیٖقت، اَتھ منٛز چھُنہٕ مجاز کِہیٖنۍ تہِ۔ سُہ تَرِ اَسہِ، یی اَسہِ برونٛٹھ کُن تہِ یہِ مسلہٕ۔ لیکن اَتھ منٛز چھِ درمیٲنی وَتھ یِہوٚے، درمیٲنی قول، یُتھُے أسۍ جمع کَرو، أسۍ وَنو قرآنَس منٛز چھُ مجاز، لیکن رۄب سٕنٛدۍ ناو، صفات اور آخرتَس مُتعلِق یِم مسلہٕ آمٕتۍ چھِ، سُہ چھُنہٕ مجاز، سُہ چھُ حقیٖقت۔ علماہو کیٛازِ ووٚن کہِ قرآنَس منٛز چھُنہٕ مجاز کِہیٖنۍ؟ کیٛازِ یِم اسماہن صفاتن اِنکار کرن وٲلۍ ٲسۍ نا، تِم ٲسۍ وَنان، تِمن ٲسۍ وَنان اللہ تعالیٰ چھُ دَچھنہِ وارٕ، تِم ٲسۍ وَنان یہِ چھُ مجاز۔ ہاں، اللہ تعالیٰ چھُ نزول فرماوان، یہِ چھُ مجاز۔ اللہ تعالیٰ چھُ عرشس پٮ۪ٹھ مستوی، یہِ چھُ مجاز۔ علماہو ووٚن مجاز ہسا چھُ اکھ بُت تہٕ اکھ طاغوت، ییٚمہِ ذٔریعہٕ کیٛاہ کران چھُ، ییٚمہِ ذٔریعہٕ یِم اسماء و صفاتن اِنکار کران چھِ۔ تَوَے کوٚر تِمو کیٛاہ، تِمو کٔر شدت اَتھ منٛز، قرآنس منٛز چھُنہٕ مجاز۔ لیکن اہل سنہ منٛز چھِ علماء یِم وَنان چھِ مجاز چھُ، لیکن یِمن آیتن منٛز، صفاتن اور اسماہن ہٕنٛدٮ۪ن آیتن منٛز چھُنہٕ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو اس لیے درمیٲنی قول چھُ سُے۔ یہِ چھُ اکھ طویل مسلہٕ، ہاں، اَتھ پٮ۪ٹھ چھِ کِتاب آمژٕ لیکھنہٕ دۄنوٕیو طرفہٕ۔ یہِ توٚرا وۄنۍ 13ہِم فٲیدٕ تۄہہِ فِکرِ؟ کیٛاہ؟ یُس ہسا اَتٮ۪ن وَننہٕ آو نسیا، یِمن دۄنوٕنی گوٚو مٔشِتھ۔ یا چھُ حقیٖقتاً دۄنوٕنی مٔشِتھ گوٚمُت، أسۍ نِمو سُے معنی۔ نتہٕ چھُ مجازاً، تیٚلہِ کیٛاہ معنی چھُ اَتھ؟ رۄبن کوٚر ذِکر دۄن ہُنٛد، لیکن مُراد کیٛاہ چھُ؟ أکِس۔ ٹھیٖک چھا مسلہٕ؟ اَتھ منٛز چھُنہٕ کانٛہہ حرج اَسہِ کِہیٖنۍ۔ غرض چھُ کہِ یِمن گوٚو أمِس دھیان تھاوُن مٔشِتھ۔ اور 14ہِم وَنان، السفر الطويل الذي وصل به إلى مجمع البحرين۔ یہِ چھُ اَصٕل فٲیدٕ، ہا؟ وَنان سُہ طویل سفر یُس یِمو طے کوٚر کوٚتَن تام؟ مجمع البحرینس تام، یِمن دۄن سمندرن ہٕنٛزِ رلنٕچ جایہِ۔ لم يجدا مس التعب فيه۔ یُتھُے یِم مجمع البحرینَس تام وٲتۍ، وَنان اوٚتَن تام لوٚب نہٕ یِمو، گوٚو نہٕ یِم، تھٔکۍ نہٕ یِم۔ أمۍ کیٛاہ ووٚنُس؟ "لقد لقینا من سفرنا هذا"۔ ووٚنُس، ییٚمہِ سفرٕ سۭتۍ ہسا گٔے اَسہِ مشقت۔ یُس یہِ ہذا چھُنہ ہذا، اَتھ منٛز چھُ علماہن اختلاف۔ أڑۍ چھِ وَنان، یہِ چھُ سٲرسٕے سفرس کُنُے اِشارٕ گژھان۔ یعنی سُہ اَسہِ گۄڈٕ پٮ۪ٹھ سفر کوٚر وٕنیُک تام، اَتھ سٲرسٕے منٛز گٔے اَسہِ تھکاوٹ۔ تیٚلہِ چھُ سُہ اکھ فٲیدٕ توٚر اَسہِ فِکرِ، سفرس منٛز گٔے اَسہِ تھکاوٹ۔ سُہ وٕچھ اَسہِ اوٚتام یہِ فٲیدٕ کہِ موسیٰ علیہ الصلوۃ والسلامس کٔر، تِمو کٔر تھکاوٹ برداشت۔ لیکن دوٚیِم راے چھِ علماہن ہٕنٛز، یہِ ہذا چھُ کَتھ سفرس کُن گژھان؟ یُس اَمہِ مجمع البحرین پتہٕ یِمو سفر کوٚر۔ ٹھیٖک چھا؟ تٔتھۍ مُطٲبِق چھُ یہِ فٲیدٕ۔ وٕچھِو کیٛاہ وَنان چھُ۔ وَنان اَمہِ برونٛٹھ نہ سا تھٔکۍ نہٕ یِم کِہیٖنۍ۔ یِم کَتھ سفرَس منٛز تھٔکۍ؟ یَتھ جایہِ یِمَن گژھُن اوس، یۄس رۄب سٕنٛدِ حُکمَس مُطٲبِق ٲس، توٚتَن تام تھٔکۍ نہٕ یِم کِہیٖنۍ۔ تَمہِ نٮ۪بَر ییٚلہِ یِم درٛاے، یِم کیٛاہ؟ تھٔکۍ۔ وهذا من الآيات والعلامات الدالة لموسى على وجود مطلبه۔ یہِ ٲس نِشٲنی، یا یہِ ٲس نِشٲنی، یہِ ٲس علامت، یۄس دلالت ٲس کران موسیٰ علیہ الصلوۃ والسلامس کہِ ژےٚ لوٚبُتھ پَنُن مقصد، تَوَے گٔیے وۄنۍ اَمہِ اوکُن گٔژھِتھ کیٛاہ وۄنۍ تھکاوٹ۔ اگر نہٕ تھکاوٹ اَمہِ پتہٕ تہِ گژھِ ہا کِہیٖنۍ، موسیٰ علیہ الصلوۃ والسلام منٛگہِ ہا نہٕ خضر علیہ الصلوۃ والسلامس کھٮ۪ن، تہٕ تِمن پیٚیہِ ہا خبر کوٚت وٲتِتھ یاد ہا، کیٛازِ موسیٰ علیہ الصلوۃ والسلام اوس گۄڈَے ووٚنمُت، بہٕ پکہٕ وٲنٛسہٕ وادن، تِم واتہٕ ہن خبر کوٚت۔ تہٕ چھا مسلہٕ؟ گوٚو یہِ تھکاوٹ کیٛاہ ٲس رۄب سٕنٛدِ طرفہٕ؟ علامت۔ وأيضا، اور دوٚیِم چیٖز، فإن الشوق المتعلق بالوصول إلى ذلك المكان سهل لهما الطريق، فلما تجاوزا غايتهما وجدا مس التعب۔ وَنان یُس تِمن شوق اوس نا پننہِ جایہِ، أسۍ واتو تتھ جایہِ، تَمہِ ذٔریعہٕ گٔے تِمن وَتھ آسان۔ لیکن ییٚلہِ تِم تَمہِ نٮ۪بر وۄنۍ درٛایہِ، تِمن گٔے تَمہِ پتہٕ کیٛاہ وۄنۍ؟ تھکاوٹ۔ مثال کے طور پر اگر ریس آسہِ نا، مثال ریس یُتھُے آسہِ، یِمن ووٚن ہے، ییٚتہِ پٮ۪ٹھ ہسا چھُو تۄہہِ لال چوک تام دورُن، ہور سرینگرٕ کِس لال چوکس تام۔ پتہٕ چھِ یِم لال چوک واتان، یِمن وَنان لال چوکس تام آسان وۄنۍ 100 میٖٹر پکُن، یِمن وَنان وۄنۍ چھُو بیٚیہِ 10 کِلوٗمیٖٹر پکُن۔ یِم کیٛاہ کران؟ یِمن پھٕٹان أتھی کوٹھۍ، یِم وَنان سُہ کُس پکہِ برونٛٹھ؟ چھُنہ مسلہٕ؟ وۄنۍ غرض چھُ، یِمن اوس نہ شوق کہِ أسۍ واتو تتھ جایہِ۔ ییٚلہِ یِمن تَمہِ نٮ۪بر تہِ درٛایہِ، اَتہِ گٔے تھکاوٹ۔ زیادٕ اہم چھُ اتھ منٛز ہُے کہِ رۄبن بنٲو یہِ علامت یِہنٛدِ خٲطرٕ کہِ تۄہہِ گوٚو کُس تام چیٖز پتھ کُنُے مِس۔ چھا ٹھیٖک مسلہٕ؟ یہِ توٚرا فٲیدٕ فِکرِ؟ 14ہِم۔ 15ہِم وَنان، فیہ اتخاذ الزاد للسفر۔ یَتھ منٛز چھُ تَران فِکرِ 15ہِم فٲیدٕ کہِ سفرَس خٲطرٕ زادِ راہ رَٹُن۔ سفرَس خٲطرٕ گژھِ اَکھ اِنسان ساز و سامان سۭتۍ تُلُن۔ وانہ لا ینافی التوکل، یہِ چھُنہٕ توکلَس مُنافی کینٛہہ۔ کانٛہہ وَنہِ کٲنٛسہِ، ژےٚ چھُے نہٕ توکلٕے، ژےٚ کَتھ تُلُتھ سامان سۭتۍ؟ اَکہِ دۄہ اوسُس بہٕ سڑکہِ پَکان، اَتہِ ٲسۍ زٕ نفر پَکان، تِم ٲسۍ پانہٕ ؤنۍ کَتھ کَران۔ وَنان چھِس، ہے، آز ہسا کوٚرُے زبردست، آز گٔے زبردست کرامت ہسا گٔے۔ ووٚنُس، کیٛاہ؟ ووٚنُس، بہٕ درٛاس گرِ کِراے روٚستُے، بہٕ ووتُس لال چوک۔ ٹھیٖک چھا؟ سُہ اوس کِراے روٚستُے، تٔمِس ٲس نہٕ پَتہٕ وَتہِ تِمو رٔچمٕژ کِراے، خبر مٔشِتھ اوسا تِمن گوٚمُت، کیٛاہ اوس گوٚمُت، یہِ ما چھِ جان مگر۔ ٹھیٖک چھا؟ گوٚو یہِ چھُنہٕ کَرُن، گوٚو گرِ کیٛاہ چھُ تُلُن؟ زادِ راہ چھُ کیٛاہ چھُ تُلُن؟ سۭتۍ۔ چاہے کٲنٛسہِ وۄزُم ہٮ۪مو، کیٛاہ کَرو، سۭتۍ تُلو۔ تٔمِس دِمو پَتہٕ اورٕ یِتھ واپَس۔ یِتھ پٲٹھۍ گژھِ نہٕ کَرُن۔ گوٚو اس لیے یہِ چھُنہٕ پیغمبرَن ہُنٛد طریٖقہٕ، بلکہِ زادِ راہ چھُ سۭتۍ تُلُن۔ وهو رد على الجهلة الأغمار۔ وَنان ہسا چھُ رد تِمن یِم جٲہِل آسان چھِ اور اغمار آسان چھِ۔ اغمار گوٚو مطلب یعنی اِن ایکسپیٖریَنسٕڈ، نا تجربہٕ کار نفر یِم آسان چھِ۔ اَتھ چھُ واحد غمر۔ ٹھیٖک چھا؟ الذين يقتحمون المهامح والقفار۔ یِم ہسا کیٛاہ گژھان چھِ؟ یِم مہامح کَتھ چھِ أسۍ وَنان؟ یعنی صحراہن منٛز یِم گژھان چھِ۔ قفار کمن چھِ أسۍ وَنان؟ یعنی مہامح اور قفار گٔے یِمے صحرا اور ریگستانن منٛز یِم سفر کران چھِ۔ یقتحمون مطلب کیٛاہ گوٚو؟ یعنی ٹُو ایمبارک، یعنی وسُن، مٲدانس منٛز وسُن۔ یِم ریگستانن منٛز نژان چھِ آسان، تِم چھِنہٕ مگر زادِ راہ تُلان سۭتۍ، وَنان وٕچھو کیٛاہ گژھِ۔ پتہٕ چھُ تِمن پتہٕ پٮ۪وان ریگستانس منٛز کیٛاہ پٮ۪وان؟ خنزیٖر تہِ پٮ۪وان کھیوٚن پوٚتُس، ییٚلہِ نہٕ بنیووُے کینٛہہ۔ وَنان، اَتھ منٛز چھُ تِمن رد، زعما منهم أن ذلك هو التوكل على الله الواحد القهار۔ تِمن چھُ یہِ دعویٰ کہِ أسۍ چھِ کران رۄبس پٮ۪ٹھ کیٛاہ؟ توکل۔ یہِ چھُنہٕ۔ هذا موسى نبي الله۔ وَنان، یہِ گوٚو موسیٰ علیہ الصلوۃ والسلام، اللہ تعالیٰ سُنٛد پیغمبر۔ وكليمه من أهل الأرض، زٔمیٖن والیو منٛز رۄبس سۭتۍ کلام کرن وول۔ قد اتخذ الزاد، أمۍ کیٛاہ نیوٗ؟ زادِ راہ سۭتۍ۔ مع معرفته بربه وتوكله على رب العباد۔ حالانکہ أمِس اوس رۄبہٕ سٕنٛز معرفت اور بیٚیہِ اوس أمِس توکل بندن ہٕنٛدِس رۄبس پٮ۪ٹھ، اوس نا؟ لیکن تَمہِ باوجوٗد کیٛاہ توٚر أمِس؟ زادِ راہ تُلُن سۭتۍ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو یہِ توٚر اَسہِ ییٚتٮ۪ن فِکرِ۔ یہِ توٚر اَتٮ۪ن فِکرِ۔ توٚرا فِکرِ؟ گوٚو اس لیے توکل مطلب گوٚو نہٕ اکھ اِنسان کَری نہٕ اسباب اختیار۔ اسباب چھِ اختیار کَرٕنۍ اور پَتہٕ چھُ اعتماد کَرُن کٔمِس پٮ۪ٹھ؟ اسباب چھِ اختیار کَرٕنۍ، جٲیِز اسباب چھِ اختیار کَرٕنۍ۔ آ سمجھ؟ دوا استعمال کَرُن، یہِ چھُنہٕ توکلَس خلاف۔ اگر کَلہٕ دود چھُ، پیراسٹمال کھیٚیہِ، لیکن پُشراوِ کٔمِس؟ اللہ تعالیٰ ہَس۔ چھا مسلہٕ یِوان سمجھ؟ گوٚو یہِ چھُنہٕ کانٛہہ وَنہِ، یِتھ پٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام ییٚلہِ غزوہ اُحدس درٛاے، تِمو کیٛاہ تھٲے؟ تِمو تھٲے پیوٚٹھُس پٮ۪ٹھ زٕ زِرہ لٲگِتھ۔ سید المتوکلین، توکل کرن والٮ۪ن ہٕنٛدۍ سردار ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، لیکن تِمو کیٛاہ کٔرۍ؟ اسباب کٔرِکھ اختیار۔ گوٚو جٲیِز اسباب چھِ اختیار، نتہٕ دیٛانو یُتھُے قلمس دیٛانو یہِ پھۄکھ کٲنٛسہِ پیٖر صٲبس سۭتۍ، ووٚنُس، مےٚ چھُنہٕ ایٚگزامس منٛز پرٛپیر کرُن کِہیٖنۍ، سُہ لیکھِ پانے قلم تتہِ۔ تیٚلہِ کرن سٲری یی، کرن نا؟ تیٚلہِ یی پوٚتُس یِتھ کٔنۍ اوترٕ آیہِ نا نیٖٹس منٛز، کۭتیاہن آیہِ پوٚتُس سۄ پوزِشن، فٔسٹ پوزِشن؟ ہاں، لَچھِ ہِنٛدۍ پٲٹھۍ آیہِ تِمن فٔسٹ پوزِشن۔ تَتھ اوس بدل، ہاں، کوٚرمُت تِمو بدل حِساب۔ گوٚو اَتہِ توٚر فِکرِ کہِ سفرس منٛز زادِ راہ سۭتۍ تُلُن۔ آ سمجھ، یہِ چھُنہٕ توکلس منافی۔ تۄہہِ کوٚروٕ نا یَتھ گرُپس منٛز میسیج، تُہۍ نہ سا تُلۍزیو نہٕ سۭتۍ، کیٛازِ ییٚتہِ چھُ یِمو انتظام تھوٚومُت، چھُنہ؟ ییٚلہِ پتہ آسہِ، تیٚلہِ چھُ، ییٚلہِ نہٕ انتظامٕے آسہِ، تیٚلہِ کیٛاہ اوس تۄہہِ تُلُن؟ کمل ٲس سۭتۍ۔ پتہٕ ییٚلہِ أمِس تۭر کھسان، پتہٕ کیٛاہ بنہِ؟ ہے، مےٚ اوس پُشرومُت، بہٕ اوسُس رۄب سٕنٛدی کٲم کرنہٕ خٲطرٕ درٛامُت۔ تِم آسہِ، رۄبن فرموو کہِ اسباب کٔرِو اختیار۔ ٹھیٖک چھا؟ گوٚو، یہِ توٚر اَسہِ فِکرِ 15ہِم فٲیدٕ۔ گوٚو، یہِ چھُ پیغمبرن ہُنٛد طریٖقہٕ۔ اور 16ہِم وَنان، فیہ جواز اخبار الانسان عما ہو من مقتضی طبیعت النفس۔ وَنان، یَتھ منٛز چھُ تران اَسہِ فِکرِ بیٛاکھ فٲیدٕ، جٲیز ہسا چھُ اکھ اِنسان دی خبر، یہِ کینٛژھا نفسُک تقاضہٕ آسان چھُ، نفس، یہِ کینٛژھا اِنسان سُنٛد طبیعتُک تقاضہٕ آسان چھُ۔ مثال، من نصب او جوع او عطش، مثال، یہِ تھکہِ، یا أمِس لگہِ بۄچھِ، یا أمِس لٔج ترٛیش۔ آ سمجھ، اَتھ چھُنہٕ پرواے کینٛہہ، کانٛہہ وَنہِ، بۄچھِ ہسا لٔج، ہے تھٔکۍ ہسا، یا ترٛیش ہسا لٔج۔ چھُنہ، اَتھ چھُنہٕ پرواے کینٛہہ۔ اذا لم یکن علی وجہ التسخط۔ آ سمجھ، یہِ گوٚژھ نہٕ آسُن رۄبَس سۭتۍ ناراضگی ہُنٛد اظہار کران۔ یا اَکھ چھِ أسۍ رۄب سٕنٛدِ خٲطرٕ یَتھ ورک شاپَس منٛز، بیٚیہِ چھِ تھکان أسۍ۔ آ سمجھ، یہِ آسہِ یہِ ناراضگی ہُنٛد اظہار کران، تیٚلہِ چھُ یہِ واتناوِ أمِس کُفرَس تام تیٚلہِ۔ نَتہٕ چھُنہٕ پرواے، اَکھ اِنسان دی خبر، تھٔکۍ نا۔ یا بۄچھِ لٔج نا، چھُنہ سیوٚدُے کَتھا لَگہِ، یُتھُے تُہۍ برونٛٹھ کُن ؤنِو، وٕنکیٚس لٔج نہٕ کینٛہہ۔ وکان صدقا، اور بیٚیہِ گژھِ یہِ آسُن پوٚز وَنان۔ بیٚیہِ گژھِ یہِ کیٛاہ آسُن وَنان؟ پوٚز وَنان۔ اَتھ چھُنہٕ پرواے، اَکھ اِنسان دی خبر۔ اَتھ چھُنہٕ مسلہٕ کینٛہہ، أمِس گوٚژھ نہٕ مگر کیٛاہ آسُن؟ ناراضگی۔ مثال، وَندَس منٛز چھِ تۭر آسان، کانٛہہ نفر وَنہِ، تۭر چھِ۔ ہے، تۭر ہسا چھِ واریاہ، تۭرِ سۭتۍ حظ دٔدۍ۔ چھُنہ، تۭرِ سۭتۍ تہِ چھِ دَزان۔ تہٕ یا چھُنہ، اَتھ منٛز چھُ پرواے، لیکن یہِ آسہِ کانٛہہ کران ناراض، ہے، تۭر گٔژھ نہٕ آسٕنۍ، یا یہِ کَتھ چھِ یہِ تۭر، یہِ کَتھ یہِ وَندٕ ہا؟ نہ، ییٚلہِ تیٚلہِ کیٛاہ چھُ یہِ؟ تیٚلہِ چھُ یہِ، یہِ چھُ أمۍ سٕنٛدِس توحیٖدَس منافی تیٚلہِ۔ ہُتھ پٲٹھۍ چھُنہٕ نَتہٕ پرواے کینٛہہ، اگر یہِ دی خبر کہِ آز چھُ گرم، آز چھِ تۭر، ہا، یا باقٕے، یہِ چھُ اَتٮ۪ن ترٛاوان۔ کیٛازِ موسیٰ علیہ الصلوۃ والسلام کیٛاہ ووٚن أمِس؟ لقد لقینا من سفرنا هذا نصبا۔ أسۍ تھٔکۍ ییٚمہِ سفرٕ سۭتۍ۔ تۄہہِ توٚروٕ فٲیدٕ فِکرِ؟ گوٚو، یہِ چھُ عقیٖدُک مسلہٕ۔ اور 17ہِم وَنان فیہ سؤال، وَنان ییٚتٮ۪ن ہسا چھُ اکھ سوال، کٲشِر پٲٹھۍ کیٛاہ سوال چھُ ییٚتٮ۪ن؟ وَنان کیف نسی یوشع ذلک، وَنان یوشع علیہ الصلوۃ والسلامس کِتھ پٲٹھۍ گوٚو یہِ مٔشِتھ؟ کیٛازِ؟ ومثلہ لا ینسی، یہِ کَتہِ گژھِ مٔشِتھ؟ لکونہ امارۃ لہما علی طلبۃ التی تنازعا من اجلہا۔ کیٛازِ؟ یعنی یہِ ٲس سۄ نِشٲنی، یہِ ٲس تَمہِ طلبہٕ خٲطرٕ یِمن کیٛاہ، یۄس یِمن ڈِزایَر ٲس پننہِ جایہِ، تَتھ خٲطرٕ ٲس یِہے نِشٲنی، یا تۄہہِ آسِوٕ فلٲنۍ جایہِ واتُن، یہِ گاڈ گژھیو تَتٮ۪ن زِندٕ۔ یِہے کَپٲرۍ گٔے یِمن مٔشِتھ؟ ولکونہ معجزہ، بیٚیہِ کیٛاہ اوس یہِ؟ یہِ اوس نا یہِ معجزٕ، یعنی تٔلِتھ گاڈ کیٛاہ گژھِ پوٚتُس؟ زِندٕ گژھٕنۍ۔ یہِ ما گژھِ مٔشِتھ؟ مطلب، اگر أسۍ یور آے اننت ناگ، أسۍ واتو پوٚتُس ہور ٹنلہِ نِش تہِ واتو أسۍ اَپور تہِ جوٚم، أسۍ وَنو، اَسہِ ہے اننت ناگ اوس گژھُن۔ یہِ ما گژھِ؟ یوٗتاہ ما کَرو أسۍ ایٚکسپیکٹ، یوٗتاہ مشرف ما آسہِ؟ تۄہہِ چھُ سمجھ یِوان مسلہٕ؟ گوٚو، یِمن اوس وننہٕ آمُت، تۄہہِ آسِوٕ فلٲنۍ جایہِ واتُن، تَتٮ۪ن گژھِ یہِ گاڈ زِندٕ۔ اور یوشع علیہ الصلوۃ والسلامس ٲس یِہے آمٕژ ذِمہٕ دٲری دِنہٕ، ژےٚ چھے أمِس گاڈِ کیٛاہ تھاوٕنۍ؟ نظر، ییٚتٮ۪ن یہِ زِندٕ گژھِ۔ یہِ کَپٲرۍ گوٚو مٔشِتھ؟ وَنان، ثم کیف استمر بہ النسیان حتی خلف الموعد۔ وَنان، پَتہٕ کِتھ پٲٹھۍ روٗد یہِ مشرف جٲری، ییٖتِس کالَس یِمو کیٛاہ، سۄ جاے یۄس ٲس مُقرر جاے، یِمو ترٛوو سۄ تہِ پَتھ کُن۔ وحتی طلب موسیٰ علیہ السلام الحوت۔ حتیٰ کہِ پَتہٕ موسیٰ علیہ الصلوۃ والسلام ووٚن، ہے، یہِ گاڈ اَنتَن کیٛاہ، أسۍ کھٮ۪مو، یہِ غذا اَنتَن۔ وَنان، یہِ کیٛاہ مسلہٕ چھُ؟ چھُنہ سوال؟ وَنان، الجواب من وجوہ۔ وَنان، اَتھ ہسا چھُ جواب مُختٔلِف طریٖقو۔ گۄڈٕنیُک، انہ قد شغلہ الشیطان بوساوسہ۔ یوشع علیہ الصلوۃ والسلام کوٚر مشغوٗل شیطان پننیو وساوسو ذٔریعہٕ۔ فذهب بفکرہ کل مذهب۔ یِم تٔمۍ سٕنٛدۍ سونٛچ ٲس، تٔمۍ نی تٔمِس ہر طرفہٕ، ہُپٲرۍ یَپٲرۍ، دٔچھِنۍ کھووٕرۍ۔ حتی اعتراہ النسیان، حتیٰ کہِ سُہ روٚٹ کٔمۍ؟ مشرفن، یعنی مشرف گوٚو تِمن، یوشع علیہ الصلوۃ والسلام۔ گوٚو اکھ جواب چھُ یہِ۔ دوٚیِم، کانٛہہ وَنہِ، نہ، ٹھیٖک چھُ۔ دوٚیِم وَنان، ان یوشع کان قد شاہد المعجزات القاہرہ من موسیٰ علیہ السلام۔ وَنان، یوشعہن ٲسۍ وٕچھمٕتۍ علیہ الصلوۃ والسلام، موسیٰ علیہ الصلوۃ والسلام بٔڑۍ بٔڑۍ معجزٕ۔ لورِ بَنان کیٛاہ؟ سرُپھ۔ اور سۄ کھٮ۪وان باقین سارنٕے سرپھن۔ اور یِتھَے پٲٹھۍ اَتھٕ ترٛاوان کَتھ منٛز؟ نالَس منٛز، اور تورٕ کھسان سُہ نوٗرٲنی اَتھٕ۔ نَو نِشٲنی آسہٕ نا آمژٕ موسیٰ علیہ الصلوۃ والسلامَس دِنہٕ۔ گوٚو تٔمۍ ٲسۍ وٕچھمٕتۍ بٔڑۍ بٔڑۍ معجزات۔ فلم یبق لهذه المعجزة عنده وقع عظیم۔ اس لیے اَتھ اوس نہٕ تیوٗتاہ اِمپیکٹ۔ أمِس نا بٔڑۍ بٔڑۍ چیٖز وٕچھمٕتۍ۔ أمِس نِش اوس نہٕ یہِ کانٛہہ بٔڑ کَتھ، کینٛہہ گاڈ گژھِ زِندٕ۔ تٔمۍ ٲس لٔکرِ کھنٛجہِ وٕچھمُت کیٛاہ بَنان؟ سرُپھ۔ یہِ ٲس کیٛاہ؟ گاڈٕے تہٕ یہِ گژھِ ہا زِندَے یوت۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو اس لیے تٔمِس نِش اوس نہٕ یہِ کانٛہہ مسلہٕ، فجازہ النسیان۔ اس لیے ییٚلہِ نہٕ زیادٕ اہم اوس یہِ تیوٗتاہ کِہیٖنۍ تٔمِس نِش، اس لیے چھُ جٲیِز کہِ تٔمِس ہیٚکہِ ہا مشرف۔ تۄہہِ سمجھ یِوان مسلہٕ؟ چھُنہ اصل جواب؟ اور ترٛیٚیِم چھُ اَمہِ کھۄتہٕ اصل جواب۔ سُہ وَنان، ان موسیٰ علیہ السلام لما استعظم علم نفسہ۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامس ییٚلہِ وننہٕ آو کہِ کُس حظ چھُ وٕنکیٚس ساروی کھۄتہٕ علم تھاوان، تٔمۍ ووٚن کیٛاہ؟ بہٕ چھُس وٕنکیٚس زٔمیٖنَس پٮ۪ٹھ ساروی کھۄتہٕ علم تھاوان۔ تٔمۍ سمجھ کیٛاہ؟ پننہِ جایہِ پنُن علم واریاہ زیادٕ۔ ازال اللہ عن قلب صاحبہ هذا العلم الضروری۔ رۄبن ہٹوو أمۍ سٕنٛدِس سٲتھی، یُس أمِس قریٖبی سٲتھی اوس، تٔمِس نِش ہٹووُن کیٛاہ؟ یہِ اہم علم ہٹووُن تٔمۍ سٕنٛدِ دِلہٕ نِش۔ تنبیہا لموسیٰ علیہ السلام، اتھ منٛز ٲس تنبیہ موسیٰ علیہ الصلوۃ والسلامس، ان العلم لا يحصل الا بتعليم الله وحفظه على القلب والخاطر، کہِ علم چھُنہٕ حٲصِل گژھان سوائے رۄب سٕنٛدِ ہیٚچھناونہٕ ذٔریعہٕ، اور رۄب ییٚلہِ حفاظت کرِ دِلس اور أمۍ سٕنٛدٮ۪ن خیالاتن، تیٚلے گژھٮ۪س علم حٲصِل۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو اتھ منٛز ٲس موسیٰ علیہ الصلوۃ والسلامس تنبیہ۔ یہِ چھُنہٕ یِتھے پٲٹھۍ دھیان تھاونہٕ سۭتۍ حٲصِل گژھان، بلکہِ یہِ چھُ رۄب سٕنٛدِ ہیٚچھناونہٕ سۭتۍ حٲصِل۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو یہِ چھُ ترٛیٚیِم فٲیدٕ۔ یِوان سمجھ؟ گوٚو اس لیے یہِ توٚر اَسہِ فِکرِ کہِ موسیٰ یعنی یوشع علیہ الصلوۃ والسلامس کیٛازِ گوٚو مشرف۔ ٹھیٖک چھا؟ اور اردٲہِم وَنان اجازۃ ارأیت فی المخاطبات۔ اچھا، سُہ اوس اَسہِ اَصلَس منٛز، یہِ چھُ اَسہِ اَمہِ پَتہٕ کِس آیتَس سۭتۍ، ہاں؟ ٹھیٖک چھا؟ یہِ کَرو أسۍ وۄنۍ ییٚتھی ذِکِر، ہاں؟ یہِ چھُ اَسہِ اَصلی اَمہِ پَتٕچ آیت چھَنا، قال ارأیت اذ اوینا الی الصخرۃ۔ یہِ تھٲیزیو ییٚتھی فٲیدٕ یاد۔ أمۍ ووٚن أمِس، ہے، ارأیت، ہے، تۄہہِ وٕچھوٕ نا یہِ چیٖز؟ ٹھیٖک چھا؟ ارأیت چھُنا اَتہِ لفظ گوٚمُت؟ یہِ تھٲیزیو گۄڈَے فٲیدٕ وۄنۍ یاد۔ وَنان اجازۃ ارأیت فی المخاطبات، یعنی خطابَس منٛز ہٮ۪کو أسۍ ارأیت استعمال کٔرِتھ۔ یہِ کیٛاہ مسلہٕ چھُ؟ ارأیت وَنان و اباحتہ، اچھا، اجازۃ ارأیت فی المخاطبات و اباحتہ فی المحاورات، یا اباحتہ فی المحاورات۔ اور یُتھُے أسۍ ڈایلاگ پانہٕ ؤنۍ کَتھ باتھ کَرو، تَتھ منٛز چھُ یہِ مُباح کہِ أسۍ وَنو کُنہِ ساتہٕ، اگر عربی پٲٹھۍ آسو کَران، أسۍ وَنو کیٛاہ؟ ارأیت۔ ورد علی من ینکر اللفظة فی نفسها من اجل استعمال اہل الرأی لها۔ وَنان یَتھ منٛز چھُ رد تٔمِس یُس اَتھ لفظس اِنکار کران چھُ، اَمہِ موٗجوٗب کہِ اہل رأی یِم ٲسۍ، ہاں، یِم رأی زیادٕ ٲسۍ استعمال کران، تِم ٲسۍ یِہوٚے ارأیت، ارأیت استعمال کران۔ تَوَے کوٚر یہِ علماء ٲسۍ أڑۍ کیٛاہ، تِم ٲسۍ وَنان یہِ لفظٕے مہٕ کٔرِو استعمال۔ تِم ٲسۍ اَتھ لفظسٕے غلط سمجھان۔ وَنان ییٚتٮ۪ن چھُ اَسہِ تَران فِکرِ، یہِ لفظ ہٮ۪کو استعمال کٔرِتھ۔ وقد ذکرها اللہ تعالی عن نفسه فی غیر موضع من کتابه۔ رۄبن چھُ یہِ پننِس ذاتس متعلق کوٚرمُت ذِکر واریاہن جاین قرآنس منٛز۔ رۄب فرمان، "قل ارأیتم ان اخذ اللہ سمعکم و ابصارکم و ختم علی قلوبکم"، چھُنا؟ کیٛاہ تَلہٕ سا مےٚ دِیِو خبر کہِ اگر رۄب تُہنٛدٮ۪ن کیٛاہ سماعتس رٹہِ اور تُہنٛدٮ۪ن أچھن رٹہِ اور تُہنٛدٮ۪ن دِلن پٮ۪ٹھ مۄہر ترٛاوِ، رۄبن کیٛاہ کوٚر اَتٮ۪ن استعمال؟ ارأیتم۔ وَنان اما قول الشعبی رحمہ اللہ، روٗد شعبی رحمۃ اللہ علیہ سُنٛد قول، "بغض هذا المسجد الی الارأیتیون"، الارأیتیون۔ وَنان کہِ یہِ مسجد ہسا بنٲو ناپسنٛد مےٚ کمو؟ یعنی یہِ مسجد بنٲو ناپسنٛد ییٚمہِ چیٖزن کہِ یِم اَتہِ ارأیتیون چھِ بِہِتھ، یعنی یِم وَنان چھِ ارأیت، ارأیت۔ فانما انکر، ٹھیٖک چھا مسلہٕ؟ یِم ٲسۍ ناپسنٛد کران، تِم ٲسۍ وَنان، مثال کے طور پر یِم اہل الرأی، یِم رأیہِ پٮ۪ٹھٕے زیادٕ ٲسۍ کیٛاہ کران؟ عمل۔ تِم ٲسۍ کٲنٛسہِ نِش گژھان، ہے، حدیث حظ چھُ یِتھ پٲٹھۍ، تُہٕنٛز راے کیٛاہ اَتھ مُتعلِق؟ ٹھیٖک چھا؟ تَوَے ٲسۍ یِم ناپسنٛد کران۔ بلکہِ تِم ٲسۍ تِمن وَنان، ہے، یہِ گوٚو یمنس منٛز ترٛاوُن، یہِ ارأیت، ارأیت کَتہِ ترٛٲوِو؟ یمنس منٛز، یِمو یہِ یورٕ یہِ ارأیت ہٮ۪تھ۔ گوٚو تَوَے تِم ٲسۍ، گوٚو تِمو کوٚر پَتہٕ شِدت، تِم ٲسۍ وَنان، یہِ لفظٕے ہسا چھُ ناپسنٛد۔ لیکن اَتھ منٛز چھُ کیٛاہ تران فِکرِ؟ اللہ تعالیٰ ہن چھُ کوٚرمُت استعمال، اور موسیٰ علیہ الصلوۃ والسلامس ییٚلہِ خضر علیہ الصلوۃ والسلام سۭتۍ مُلاقات اوس کَرُن، اَتہِ وُچھ یوشع علیہ الصلوۃ والسلام کوٚر استعمال۔ گوٚو رۄبن کوٚر نہٕ اَتھ اِنکار، گوٚو اس لیے فانما انکر منهم مرادهم به لا نفس الکلمة۔ گوٚو یُس شعبی اوس فرماوان، شعبیَن چھُنہٕ اَتھ لفظسٕے کوٚرمُت اِنکار کینٛہہ، بلکہِ سُہ اوس وَنان یُس تَمہِ نِش تِم مُراد ٲسۍ نِوان، تِمن اوس اَمہِ ذٔریعہٕ کیٛاہ؟ حدیثس مُخالف کیٛاہ؟ حدیثس مُقابلہٕ کٲنٛسہِ ہٕنٛز راے آسان رَٹٕنۍ تَمہِ موٗجوٗب۔ آو سمجھ؟ تَوَے کوٚر یہِ علماہو سانیو سلفو ناپسنٛد، نہ کہِ بذاتِ خود یہِ لفظ۔ ٹھیٖک چھا؟ یہِ چھُ اَکھ ایکسٹرا فٲیدٕ، یہِ چھُ اَسہِ اَمہِ پَتہٕ کِس یَتھ حظ یَتھ سۭتۍ تھاوان۔ اور 19ہِم وَنان، وُنہِ چھِ 8 مِنٹ، ہاں؟ 19ہِم وَنان، نسیان الخیر یکون من الشیطان۔ وَنان خٲر یُس چھُ، سُہ کِتھ کٔنۍ چھُ مٔشِتھ گژھان؟ شیطان سٕنٛدِ طرفہٕ۔ کیٛازِ أمۍ کیٛاہ ووٚن؟ وما انسانی، یہِ تہِ چھُ پٔتمِس آیتَس سۭتۍ، ہاں؟ یہِ پَرو أسۍ تٔتھۍ سۭتۍ، گۄڈٕ پَرو أسۍ آیتٕے، ہاں؟ گۄڈٕ پَرو أسۍ آیت، تَمہِ پَتہٕ وٕچھو یہِ فٲیدٕ۔ ٹھیٖک چھُ۔ اوٚتَن تام توٚرا فِکرِ؟ اَمہِ پَتہٕ چھِ بیٛاکھ آیت وَنان، قال ارأیت اذ اوینا الی الصخرۃ فانی نسیت الحوت وما انسانیہ، یا وما انسانیہ الا الشیطان ان اذکرہ واتخذ سبیلہ فی البحر عجبا۔ ووٚنُس، یُتھُے ووٚنُس، ہے، آتنا غداءنا، ہے، غذا دِ اَسہِ، کیٛازِکہِ اَسہِ لوٚب یَتھ سفرَس منٛز کیٛاہ تھکاوٹ۔ أمۍ کیٛاہ ووٚنُس؟ ووٚنُس، اے موسیٰ علیہ الصلوۃ والسلام، ارأیت اذ اوینا، کیٛاہ ژےٚ وُچھُتھ نا؟ ییٚمہِ ساتہٕ أسۍ وٲتۍ کَتھ نِش؟ الی الصخرۃ، تَتھ کَنہِ نِش۔ اَتٮ۪ن چھُنا یہِ الف لام، یعنی یہِ چھُ اَتٮ۪ن کانٛہہ، یعنی یُس دۄنوٕنی آسہِ ہا پَتہ کہِ یہِ کۄس کٔنۍ چھِ۔ ییٚلہِ أسۍ تَتھ کَنہِ نِش وٲتۍ، فانی نسیت الحوت، مےٚ ہسا گٔے مٔشِتھ گاڈ۔ مٔشِتھ گاڈ گژھُن مطلب گوٚو، مےٚ گٔے تٔمِس حفاظت تھاوٕنۍ اور ژھانٛڈنہِ گٔے سۄ مےٚ مٔشتٕے، بہٕ روٗدُس نہٕ تٔمِس حفاظتس۔ وما انسانیہ الا الشیطان، اور مےٚ کوٚر نہٕ مٔشِتھ سوائے کٔمۍ؟ شیطانن۔ ان اذکرہ، کیٛاہ کوٚر نہٕ مٔشِتھ؟ یہِ چیٖز بہٕ کرٕ ہا ذِکِر پوٚتُس۔ یعنی أمِس گٔے گاڈِ پوٚتُس، اَکھ گوٚو ہُہ مشرف گژھُن کہِ مےٚ تھوٚو نہٕ دھیان۔ دوٚیِم گوٚو، ییٚلہِ پَتہٕ أمۍ وٕچھ نا کہِ گاڈ نہ سا چھَنہٕ اَتھ منٛز کِہیٖنۍ، پَتہٕ گوٚو أمِس مٔشِتھ موسیٰ علیہ الصلوۃ والسلامَس وَنُن کہِ گاڈ گٔے ییٚمہِ منٛز کیٛاہ؟ غٲبٕے۔ واتخذ سبیلہ فی البحر، اور تٔمۍ ہسا کٔر وتھ اختیار سمندرس منٛز۔ تٔمۍ کٔر وتھ اختیار کتھ منٛز؟ عجبا، عجبا چھُ وۄنۍ الگ سینٹنس، تۄہہِ چھُ پتہ؟ عجبا کیٛاہ چھُ؟ یہِ چھُ جملہ مستأنفہ، یعنی یہِ چھُ الگ وۄنۍ جملہٕ۔ یعنی أعجب عجبا، مےٚ ہسا گوٚو تتھ پٮ۪ٹھ زبردست تعجب۔ اتھ گژھِ نہٕ ترجمہٕ تٔمۍ کٔر عجیب وتھ اختیار، بلکہِ گاڑِ کٔر سمندرس منٛز وتھ اختیار اور مےٚ گوٚو تتھ پٮ۪ٹھ زبردست کیٛاہ؟ تعجب۔ یعنی عجبت عجبا، مےٚ ہسا گوٚو زبردست تعجب تتھ پٮ۪ٹھ، تٔمۍ کیٛاہ وتھا کٔر، کیٛاہ یہِ اختیار۔ تۄہہِ آو مسلہٕ سمجھ؟ گوٚو اس لیے یِہوٚے، قال أرأيت إذ أوينا إلى الصخرة فإني نسيت الحوت وما أنسانيه إلا الشيطان أن أذكره واتخذ سبيله في البحر عجبا۔ اچھا، اکھ فٲیدٕ ووٚن اَسہِ اَمہِ منٛز، ووٚن نا اَسہِ؟ سُہ کیٛاہ اوس؟ یِہوٚے أرأيت لفظ استعمال کرُن، اَتھ منٛز چھَنہٕ کانٛہہ تہِ پرابلم، سوائے اگر یہِ تٔتھۍ طریٖقس پٮ۪ٹھ کرِ استعمال، یِتھ پٲٹھۍ تِم قرآن و حدیثس مدِ مقابل راے کٲنٛسہِ ہٕنٛز زاننہٕ خٲطرٕ ٲسۍ پوٚتُس استعمال کران۔ اور 19ہِم وَنان، نسيان الخير يكون من الشيطان۔ وَنان خٲر مٔشِتھ گژھُن، یہِ کٔمۍ سٕنٛدِ طرفہٕ چھُ آسان؟ شیطان سٕنٛدِ سببہٕ۔ قال الله تعالى وما أنسانيه إلا الشيطان۔ چھُنہ؟ یعنی اللہ تعالیٰ چھُ فرماوان اَتٮ۪ن کٔمۍ سُنٛد کلام؟ موسیٰ، یعنی ییٚمۍ سُنٛد، یوشع علیہ الصلوۃ والسلام سُنٛد کلام اَتٮ۪ن ذِکِر کران۔ یعنی اَتٮ۪ن ہیٚکِو تُہۍ لیکھِتھ سایڈَس، قال الله تعالى حاكيا عن يوشع۔ اَتھ لیکھِو سایڈَس کیٛاہ؟ حاکیا، یعنی رۄب چھُنہٕ پانہٕ فرماوان یہِ کینٛہہ، مےٚ کوٚر مٔشِتھ شیطانَن، نہ، رۄب چھُ فرماوان کٔمۍ سُنٛد حکایت کران ذِکِر کلام؟ یوشع سُنٛد۔ وقال تعالى وإما ينسينك الشيطان فلا تقعد بعد الذكرى مع القوم الظالمين۔ بیٚیہِ جایہِ چھُ رۄب فرماوان، اگر تۄہہِ شیطان مشرف کریو، ییٚمہِ ساتہٕ پتہٕ یاد پیٚیو، تَمہِ پتہٕ بِہزیو نہٕ یِمن ظٲلمن نِش۔ گوٚو شیطان چھُ مشرف تہِ أکِس انسانس۔ وقال فأنساه الشيطان ذكر ربه۔ یوسف علیہ الصلوۃ والسلام سٕنٛدِس قصس منٛز، شیطانن ہسا کوٚر تٔمِس مٔشِتھ پننِس رۄبہٕ سُنٛد ذِکر کرُن۔ وقال أيضا استحوذ عليهم الشيطان فأنساهم ذكر الله۔ شیطان گوٚو تِمن پٮ۪ٹھ غالب اور تٔمۍ مٔشرو تِمن اللہ تعالیٰ سُنٛد ذِکر۔ یِمن سارنٕے جایَن چھُ اَسہِ تران فِکرِ کہِ یعنی مشرف کٔمۍ سٕنٛدِ سببہٕ گژھان چھُ؟ شیطان سٕنٛدِ سببہٕ۔ یِتھے پٲٹھۍ ووٚن ییٚتٮ۪ن تہِ یوشع علیہ الصلوۃ والسلام کیٛاہ؟ وما أنسانيه إلا الشيطان۔ اور 20ہِم چھُ تران فِکرِ فٲیدٕ، استحباب إطعام الإنسان خادمه من مأكله۔ مستحب چھُ کہِ اکھ انسان کھیاونایہِ پننِس خادمس پننہِ کھٮ۪نہٕ منٛز یا پننِس سٲتھیَس پننہِ کھٮ۪نہٕ منٛز۔ آوا سمجھ؟ لأن ظاهر قوله، کیٛازِ؟ أمۍ کیٛاہ ووٚن أمِس موسیٰ علیہ الصلوۃ والسلام؟ ووٚنُس، آتنا غداءنا، اَسہِ دۄنوٕنی ہُنٛد کھٮ۪ن اَن، یعنی یہِ چھُ چون کھٮ۪ن تہِ تہٕ میون کھٮ۪ن تہِ۔ ٹھیٖک چھا؟ گوٚو اس لیے اَتہِ تران چھُ فِکرِ، إضافة إلى الجميع أنه أكل هو وخادمه جميعا۔ اَتہِ تران فِکرِ، یِمو آسہِ دۄنوٕیو پَتہٕ کھیوٚمُت۔ کیٛازِ أمۍ کٔر نہ کھٮ۪نَس اضافت دۄنوٕنی کُن، یعنی سون کھٮ۪ن اَن سا، یہِ ووٚننَس نہٕ میون کھٮ۪ن اَن۔ اَتہِ توٚر فِکرِ، یِمو آسہِ دۄنوٕنی کھیوٚمُت۔ اَتہِ توٚر فِکرِ کہِ خادمَس تہِ گژھِ پننہِ کھٮ۪نہٕ منٛز کھیٛاوناوُن، بلکہِ رسول اللہ علیہ الصلوۃ والسلامو چھِ اَسہِ اَتھ مُتعلق رہنمٲیی کٔرمٕژ۔ اور 21ہِم فٲیدٕ، یہِ تہِ چھُ زبردست فٲیدٕ۔ وَنان، أن المعونة تنزل على العبد على حسب قيامه بالمأمور به۔ وَنان، رۄب سٕنٛدِ طرفہٕ چھُ مدد نازل گژھان بندس پٮ۪ٹھ تَمے اعتبار یوٗتاہ سُہ حُکمس پٮ۪ٹھ عمل کران آسہِ۔ یوٗتاہ سُہ حُکمس پٮ۪ٹھ قائم روزِ، تیوٗتاہ آسہِ تٔمِس رۄب سٕنٛدِ طرفہٕ کیٛاہ؟ مدد۔ وَنان کیٛازِ؟ وأن الموافق لأمر الله يعان ما لا يعان غيره۔ یُس رۄب سٕنٛدِس حُکمس سۭتۍ موافقت آسہِ کران، تٔمِس چھُ سُہ مدد یِوان کرنہٕ یُس نہٕ بیٚیِس چھُ یِوان کرنہٕ۔ فقد قال أهل العلم، وَنان کیٛازِ اہل علمو ووٚن، إن هذا من آيات الله۔ وَنان یہِ چھُ رۄب سٕنٛدیو نِشٲنیو منٛز۔ فقد سارا قبل ذلك مسافة طويلة ولم يتعبا۔ وَنان تِمو کٔر اَمہِ برونٛٹھ واریاہ مسافت طے، لیکن تھٔکۍ نہٕ۔ ولما جاوز المكان الذي فيه الخضر، ییٚلہِ تِمو تَمہِ جایہِ نٮ۪بر درٛاے ییٚتٮ۪ن خضر علیہ الصلوۃ والسلام مِلہِ ہا تِمن، تعبا سريعا، تِم تھٔکۍ جلدی۔ من أجل ألا يتماديا في البعد عن المكان۔ کَمہِ موٗجوٗب؟ رۄب، اَتھ ووٚن اَسہِ ہُہ وجہ، کُس وجہ؟ کہِ یِم گٔژھۍ نہٕ اَمہِ جایہِ نِش زیادٕ دوٗرٕنۍ۔ لأن الله ميسر أسباب الامتثال لأوليائه۔ کیٛازِ رۄب چھُ پننٮ۪ن اولیاہن پیروی کرنٕکۍ اسباب آسان بناوان۔ ییٚلہِ یِم رۄب سٕنٛدِ حُکمہٕ نٮ۪بر درٛاے، یوٚتَن تام رۄب سُنٛد حُکم اوس، یِمن گٔے تھکاوٹ کیٛاہ؟ جلدی۔ گوٚو، یوٗتاہ أسۍ رۄب سٕنٛدِس حُکمس تحت روزو، تیوٗتاہ چھُ رۄب سٕنٛدِ طرفہٕ مدد تہِ شامل حال آسان۔ 22ہِم فٲیدٕ۔ وَنان چھُ، لما سافر موسیٰ، یہِ تہِ چھُ بڑٕ زبردست فٲیدٕ، اَتھ سٔنۍزیو تُہۍ۔ لما سافر موسیٰ إلى الخضر وجد في طريقه مس الجوع والنصب۔ یُتھُے اَسہِ اوٚتَن تام ووٚن نا، اَسہِ ووٚن تَتٮ۪ن ہذا چھُ گژھان کَتھ سفرَس کُن؟ یعنی یۄس مُقام اوس تَمہِ علاوٕ پوٚتُس یُتھُے یِم درٛاے۔ اگر أسۍ ہُہ تفسیٖر مانو کہِ ہذا چھُ کَتھ کُن گژھان؟ سٲرسٕے سفرَس کُن۔ ٹھیٖک چھا؟ ہذا چھُ گژھان کَتھ کُن؟ سٲرسٕے سفرَس کُن۔ تیٚلہِ چھُ وَنان أمِس موسیٰ علیہ الصلوۃ والسلام، اَتھ سٲرسٕے سفرَس منٛز تھٔکۍ أسۍ۔ کیٛاہ توٚر تیٚلہِ فِکرِ؟ وَنان ییٚلہِ ہسا موسیٰ علیہ الصلوۃ والسلامن کٔمِس کُن کوٚر سفر؟ خضر علیہ الصلوۃ والسلامس کُن۔ أمِس ہسا گٔے بۄچھِ لٔجِس۔ اور بیٚیہِ کیٛاہ گوٚس؟ تھکاوٹ گٔیَس۔ فقال لفتاه آتنا غداءنا لقد لقينا من سفرنا هذا نصبا۔ ونان، فإنه سفر إلى مخلوق۔ کیازِ یہِ کٔمِس کُن اوس سفر؟ مخلوقس کُن۔ ولما واعده ربه 30 ليلة، ییٚلہِ رۄبن کوٚر وعدٕ کٔژن ہُنٛد؟ 30 رٲژن ہُنٛد۔ وأتمها بعشر، اور بیٚیہِ پتہٕ 10 رٲژ بیٚیہِ۔ فلم يأكل فيها، ونان رِوایتن منٛز چھُ آمُت موسیٰ علیہ الصلوۃ والسلام کھیوٚوُے نہٕ تِمن 40 رٲژن منٛز کینٛہہ۔ لم يجد مس الجوع ولا النصب، نہ گٔے بۄچھے اور نہ کیٛاہ گٔے؟ تھکاوٹ۔ فإنه سفر إلى ربه، کیٛازِ سُہ کٔمِس کُن اوس سفر؟ رۄبس کُن۔ وهكذا سفر القلب وسيره إلى ربه، یِتھے پٲٹھۍ گوٚو دِلُک سفر اور دِلُک سیر کرُن کٔمِس کُن؟ رۄبس کُن۔ لا يجد فيه من الشقاء والنصب ما يجد في سفره إلى بعض المخلوقين۔ اتھ منٛز چھُنہٕ کٲنٛسہِ کانٛہہ تھکاوٹ اور گژھان کینٛہہ، بلکہِ یِتھ پٲٹھۍ أمِس تھکاوٹ گژھان چھِ، ییٚلہِ کوکُن گژھان چھُ یہِ؟ مخلوقس کُن۔ تۄہہِ سمجھ یِوان مسلہٕ؟ یہِ چھُ زبردست فٲیدٕ۔ وۄنۍ اگر أسۍ رۄبس کُن سفر کرو، رۄب سٕنٛدِ قُربُک سفر کرو، اتہِ چھنہٕ تھکاوٹ گژھان۔ یِتھ پٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام فرمو، صحابن فرموہُکھ، "أيكم مثلي"، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ بہٕ چھُس رات گُزاران رۄبس سۭتۍ، سُہ چھُ مےٚ کھیٛاناوان تہٕ چاوناوان۔ صومِ وصالس متعلق رسول اللہ علیہ الصلوۃ والسلام ٲسۍ 2 دۄہن، 3 دۄہن، 4 دۄہن، 5 دۄہن لگاتار روزٕ تھاوان۔ صحابہ ونیو، "أسۍ تہِ تھاوو۔" فرمووُکھ رسول اللہ علیہ الصلوۃ والسلام، "مےٚ چھُ کھیٛاناوان تہٕ چاوناوان رۄب۔" سُہ اوس نہٕ ظٲہری غذا، سُہ اوس رۄب سٕنٛدِ قُربُک، اور رۄب سٕنٛدِ، یعنی قُربہٕ سۭتۍ یُس سکوٗن تہٕ اطمینان أکِس اِنسانَس مِلان چھُ۔ وۄنۍ اگر أسۍ تمام ڈپریشن، ڈسٹریس یُس اَسہِ گژھان چھُ، سُہ دوٗر چھِ یَژھان کَرٕنۍ، تیٚلہِ کٔمۍ سُنٛد قُرب چھُ اختیار کَرُن؟ اللہ تعالیٰ سُنٛد۔ تۄہہِ سمجھ یِوان مسلہٕ؟ مخلوٗقَس کُن گٔژھِتھ گژھِ نہٕ أمِس اطمینان تہٕ سکوٗن حٲصِل۔ آوا سمجھ؟ تٔمۍ سٕے، ییٚلہِ علماہن کُن ییٚلہِ گژھِ، ییٚلہِ تِم علماء آسنس، یِم رۄب سٕنٛز معرفت کرناونس، تتٮ۪ن گژھٮ۪س سکوٗن تہٕ اطمینان حٲصِل۔ نتہٕ اگر یہِ مخلوٗقس کُن گوٚو، سُہ آسہِ وقتی سکوٗن اور وقتی اطمینان، تِم دِنس کیٛاہ، أڑۍ چرسہٕ دام، أڑۍ ڈرگس اور باقٕے چیٖز، ونس ژےٚ گوٚے سکوٗن حٲصِل۔ أمِس باسان پوٚتُس بُلبُل تہِ کتھٕ کران، لیکن حقیٖقتس منٛز آسہِ سُہ یہِ۔ ٲخری فٲیدٕ، بس تمہِ پتہٕ کھیٚیِو تُہۍ بتہٕ، ونان، کیٛازِکہِ یہِ چھُ اہم۔ تۄہہِ چھُ پتہ ٲخری فٲیدٕ کیٛازِ چھُ یہِ اہم؟ کیٛازِکہِ 23ہِم فٲیدٕ چھُ ونان، "أن غذاءهما كان الحوت"، ونان تِہُنٛد غذا ٲس کۄس؟ گاڈ۔ اس لیے گاڈ۔ گوٚو یِمن اوس گاڈ اوس یِہُنٛد غذا۔ وۄنۍ چھَنہٕ پتہ تَتھ تہِ ما اوس بیٚیہِ کینٛہہ سۭتۍ، ہاکھ ٲسیا سۭتۍ، سُہ تہِ چھَنہٕ پتہ۔ اَتہِ چھِ یِژٕے ہن۔ بہرحال اگر تُہۍ حدیثن منٛز اَتھِ آو کینٛہہ، سُہ کٔرۍزیو تَتھ خٲطرٕ بنٲیزیو شارٹ کلپ اکھ کہِ تِمن ہسا اوس کیٛاہ، گاڈن سۭتۍ کیٛاہ اوس تِمو ترٛوومُت۔ یہِ چھا مسلہٕ؟ یہِ توٚر فِکرِ کہِ تِہُنٛد غذا کیٛاہ اوس؟ اس لیے تُہُنٛد غذا تہِ چھُ وۄنۍ تیار تُہٕنٛدِ خٲطرٕ انشاءاللہ۔ جلدی جلدی چھُ کھیوٚن تہٕ واپس چھُ کیٛاہ یُن انشاءاللہ۔ تہٕ بہرحال ییٖژاہ ہن چھِ کٲفی۔ أقول هذا وأستغفر الله لي۔